گژھان مُشکہٕ زار۔ وَندٕ یوس سارٕ مَدنو، نامہٕ لیکھَے کَتہِ چون گَر۔ وَندٕ یوس سارٕ مَدنو۔ سروِ قد چون چھُے صنوبر، سرو کٔرِتھکھ پیچان۔ سروِ قد چون چھُے صنوبر۔ سازِ سنتور دہرے در شریعت نے چھیے، عاشقن بستی چھیے، یار گژھوے دیوے۔ سامعیٖن کرام، بیٚیہِ اَکہِ لَٹہِ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ خۄش آمدیٖد یَتھ سٲنِس پروگرامَس اَندَر، ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یی، تُہُنٛد دِل گژھِ شاد روزُن، تۄہہِ گژھِوٕ آباد روزٕنۍ۔ سامعیٖن کرام، تقریٖباً اننت ناگ ڈسٹرکٹ پٮ۪ٹھ 18.5 کِلوٗمیٖٹر دوٗر بیٛاکھ اَکھ علاقہٕ، ییٚمہِ علاقُک ناو چھُ بیوورا۔ تہٕ بیٚیِس أکِس مہمانَس سۭتۍ مُلاقات کِس سلسلس منٛز آمٕتۍ۔ یِہُنٛد تعارُف چھُ جناب مہراج الدین ڈار صٲب۔ یِم چھِ اَکھ صوٗفی فنکار، صوٗفی گُلوکار۔ یِمن سۭتۍ چھِ آز مُلاقات کِس سلسلس منٛز آمٕتۍ۔ آز کرن یِم پننہِ یَتھ صوٗفی فنکٲری مُتعلق کَتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ مہراج صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ خۄش آمدید یَتھ سٲنِس پروگرامَس منٛز۔ بیٚیہِ چھِ أسۍ تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار، تۄہہِ دیُتوٕ پَنُن قۭمتی وقت حظ۔ اہن حظ۔ ابتداہَس منٛز حظ ؤنۍتو حظ اَسہِ اُستاد جی، تُہۍ چھِوا ییٚتھۍ بیوُر کِس علاقَس منٛز زامٕتۍ کِنہٕ بدل کُنہِ جایہِ حظ؟ أسۍ حظ چھِ زٲمٕتۍ ییٚتھۍ گامَس منٛز۔ اہن حظ۔ اہن حظ۔ تہٕ 1978 منٛز چھُس بہٕ زامُت ییٚتی۔ تَتہِ پٮ۪ٹھ ووت ییٚتہِ اَسہِ بَسُن۔ اہن حظ۔ ابتدٲیی تعلیٖم کَتہِ چھُو حظ تۄہہِ حٲصِل حظ کٔرمٕژ؟ اَسہِ حظ ییٚتی پرٛایمری سکوٗل اوس ییٚتی گامَس منٛز، أسۍ تَتی چھِ کٔرمٕژ تعلیٖم حٲصِل۔ تقریٖباً کوٗتاہ تام؟ انڈر میٹرک تام چھُ مےٚ پوٚرمُت۔ Under matric. اہن حظ۔ تَمہِ پَتہٕ حظ کَتھ سَنَس منٛز ژایوٕ تُہۍ یَتھ صوٗفیٖزم کِس فیٖلڈَس منٛز حظ؟ نہ حظ، قریٖباً ژاس بہٕ 1998 منٛز۔ اہن حظ۔ اہن حظ، 97، 98۔ ییٚمیُک عشق کَتہِ بَڑیووٕ تۄہہِ حظ؟ عشق روٚس چھُنہٕ کانٛہہ چیٖز حظ۔ اہن حظ، آ۔ عشق حظ گوٚو مےٚ ییٚتی پٲدٕ، پنٛنِسٕے گَرَس منٛز۔ مےٚ اوس بٕڈِبَب، سُہ اوس یَتھ سۭتۍ وابستہٕ۔ اہن حظ۔ پنٛنِس وقتَس منٛز ٲسۍ تِم یَتھ سۭتۍ کَران، سُہ تہِ اوس سارَن وایان۔ تہٕ وۄنۍ یُس سٲنۍ پٲٹھۍ ٲسۍ نہٕ پَتہٕ تِم اورٕ یورٕ گژھان کینٛہہ، تِمَن گوٚو تِمو شوق۔ تَمہِ وقتہٕ اوس تِمَن تالہٕ ہُڑ وغٲرٕ شغٲرٕ آسان، بیٚیہِ ٲسۍ تِمَن سارَن آسان۔ پَتہٕ ووٚن مےٚ تٔمی، دوٚپُن، "سارَن وایہِ ژٕ۔" پَتہٕ سٲری سازَن سۭتۍ کوٚر مےٚ رٮ۪تَن دۄن دۄن، ژورَن ژورَن، شٮ۪ن شٮ۪ن رٮ۪تَن، ؤرِیَس سۭتۍ تہِ۔ تہٕ مگر ٲخری مُقامَس پٮ۪ٹھ پیوٚو مےٚ سارَن تٔمی ہیٚچھِنۍ۔ آ، تٔمی چھُ مےٚ یہِ اَمِچ راے دِژمٕژ۔ اہن حظ، یِتھ پٲٹھۍ حظ وٕچھان چھِ آز، رہبر بغٲر چھُنہٕ یَتھ چیٖزَس سۭتۍ کانٛہہ تہِ۔ کینٛہہ تہِ حظ۔ تۄہہِ پیوٚوا، رہبر پیوٚوُ تۄہہِ کَرُن حظ اَتھ منٛز؟ اہن حظ، تَمہِ وَرٲے کَتہِ چھُ؟ پننِس دَپان رٲبطہٕ۔ بے پیٖر اِنسان وِرٕوٕنۍ نایہِ، بے پیٖر اِنسان تاوَن زَد، بے پیٖر اِنسان تَلناو تایہِ، پانہٕ چھُ آما کَس کیٛاہ ہایہِ۔ باپیٖر اِنسان چھُم شہرٕ شاہ، باپیٖر گدا سپدِ نہٕ زانٛہہ، باپیٖر جُدا چھُنہٕ از خۄدا، باپیٖرَس چھُ مُرشِد اصوٗلی خۄدا۔ جناب محترمو، پَتہٕ اوس اَسہِ گَرَس منٛز بُزرگ اَکھ یِوان، تٔمِس اوس ناو غلام رسوٗل بابا، اسلام آباد نَیہِ بستی ٲسۍ تِم بَسان۔ پَتہٕ پیوٚو مےٚ تِمنٕے سۭتۍ حظ تُکنُے سرخم کَرُن۔ اچھا۔ پَتہٕ بَنے مےٚ ظٲہری رہبر تہِ تِمَے تہٕ بٲطنی رہبر تہِ تِمَے۔ پنٛنِس پانَس تہِ بَنے رہبر تِمَے تہٕ یَتھ سازَس تہِ بَنے رہبر تِمَے۔ یہِ کینٛژھا چھُ، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ تَہَنٛدِ تھرٛوٗ گوٚمُت دیُت۔ اہن حظ۔ ییٚلہِ حظ ابتداہَس منٛز حظ وٕچھان چھِ أسۍ، ہر کانٛہہ فنکار چھُ کران کُنہِ نتہٕ کُنہِ چیٖزٕ سۭتۍ سٹارٹ حظ۔ اہن حظ۔ یا چھِ کانٛہہ، وٕنکیٚس چھِ تِم تہِ فنکار یِم گۄڈٕ خانٛدرٕ محفلن ٲسۍ گژھان حظ۔ پتہٕ ژاے تِم یِمن صوٗفی میوٗزکس اندر حظ۔ تُہۍ چھِوا ابتداے پٮ۪ٹھٕے صوٗفی محفلن گٔمٕتۍ کِنہٕ گۄڈٕ پیوٚو تۄہہِ خانٛدرن وانٛدرن گژھُن حظ؟ نہ حظ، گۄڈٕ چھُ یَتھ پٮ۪وان ژھٹہِ بَٹہِ خٲطرٕ پیوٚو اَسہِ خانٛدرَس کینٛژَس ٹایمَس گژھُن۔ اہن حظ۔ تِکیٛازِ تَمہِ وقتہٕ اوس تَتھ چھُنہٕ بوٗجا ووٗجا تیوٗت آسان سُر تالہِ۔ کینٛہہ حظ۔ سُہ زٲوۍ جار وٲوۍ جار، کلاسِکل ولاسِکل، سُہ چھُنہٕ تَتہِ آسان کینٛہہ۔ تَمہِ موٗجوٗب پیوٚو اَسہِ تَتھ باوجوٗد کینٛژَس ٹایمَس تَتھ منٛز کَرُن۔ ؤرِیَس، 2 ؤرِیَن، 6 رٮ۪تَن پیوٚو مےٚ تَتھ منٛز راوُنٛڈ کَرُن۔ تَمہِ پَتہٕ گوس بہٕ صوٗفی وۄستادَس نِش، عبدالرشیٖد حافظ۔ تَمہِ برونٛٹھ اوس مےٚ گۄڈٕ محمد الطاف شیخ، تٔمِس سۭتۍ کوٚر مےٚ واریاہَس کالَس سنٛگت، 5-10 ؤرِیَن۔ تٔمۍ تہِ ہووُم واریاہ۔ تَمہِ پَتہٕ جناب محترم کٔرٕم کٲم، گوس عبدالرشیٖد حافظَس نِش۔ سُہ چھُ وٕنکیٚن وۄستادِ اعلیٰ، سُہ چھُ گورمنٹَن ٹاپ گریڈَس دیُتمُت تہٕ مےٚ پیوٚو پَتہٕ توکُنُے سرخم کَرُن۔ آ، پَتہٕ ووٚن مےٚ تٔمی اَتھ منٛز تُل ترٛاو کِتھ پٲٹھۍ چھُ، کیٛاہ چھُ اَتھ کَرُن۔ اہن حظ۔ ییٚلہِ حظ أسۍ ابتداہَس منٛز چھِ حظ وٕچھان حظ، ییٚلہِ وۄنۍ تُہُنٛد یہِ ہیٚچھنُک دور اوس حظ، ہیٚچھنٲوٕ تۄہہِ محمد الطاف شیخ صٲبَن کِنہٕ وۄستاد عبدالرشیٖد حافظ صٲبَن حظ؟ ییٚمِس حظ گۄڈٕنیتھ، اَمہِ برونٛٹھ اوس مےٚ گۄڈٕنیُک وۄستاد ییٚتہِ گامہٕ اندر، تٔمی چھُ مےٚ ژھٹہِ بَڑِ اورٕ یورٕ یہِ تار وار ہٲومٕژ کم زیادٕ اورٕ یورٕ بَناوٕنۍ۔ اہن حظ۔ پَتہٕ گوس بہٕ تَمہِ پَتہٕ الطافَس نِش، الطاف شیخَس نِش۔ تہٕ تٔمِس سۭتۍ کوٚر مےٚ واریاہ سنٛگت، تٔمۍ ہٲوۍ مےٚ طرز ورز واریاہ۔ تٔمِس اوس اللہ تعالیٰ ہَن دیُتمُت ہوٚٹ تہِ واریاہ بہتریٖن، تٔمِس اوس پِک اپ واریاہ ۂٹِس۔ اہن حظ۔ حالانکہِ تیُتھ گُلوکارا اوس نہٕ کٔشیٖرِ منٛز کانٛہہ۔ سُہ اوس سرکارَن تہِ مونمُت تہٕ لُکو تہِ۔ تَمہِ پَتہٕ گوٚو مےٚ دِلُک شوق، مےٚ دوٚپ، وٕنکیٚس چھُ ٹاپ گریڈَس منٛز یہِ عبدالرشیٖد حافظ صٲب، تِمَن سۭتۍ تہِ کَرٕ ہا بہٕ مُلاقات، تِمَن سۭتۍ تہِ کَرٕ ہا بہٕ کینٛہہ حٲصِلہ تِمَن نِش۔ پَتہٕ گوس بہٕ تٔمِس نِش، تٔمۍ ہٲو مےٚ یہِ تال وال، سُر، ٹھاٹھ واٹھ، یہِ ہوو مےٚ پَتہٕ تٔمی اَتہِ پٮ۪ٹھ۔ تہٕ کوٚر مےٚ تٔمِس سۭتۍ تہِ 5، 8، 10 ؤرِیَن کَمپوزِشَن تہٕ تَتہِ پٮ۪ٹھ چھُ پَکان برونٛٹھ کُن۔ اہن حظ۔ ییٚلہِ حظ أسۍ ابتداہَس منٛز چھِ وٕچھان حظ، ییٚلہِ کانٛہہ گامَس منٛز یا گَرَس منٛز یا محلَس منٛز کانٛہہ چھُ اَتھ سازَس کُن گژھان حظ، أمِس چھُ واریاہ کِرٹِسایز تہِ یِوان کرنہٕ حظ۔ أمِس چھِ گژھان منٛزٕ گَرٕکۍ بٲژ تہِ بٕتھِ پھِرِ، منٛزٕ گژھان یار دوس تہِ بٕتھِ پھِرِ، منٛزٕ گژھان رِشتہٕ دار تہِ بٕتھِ پھِرِ حظ، وَنان، ہے، أمۍ کیٛاہ نوٚوُے طریٖقہ لوگ یہِ اپناوُن حظ، یہِ کیٛاہ نوٚوُے طریٖقہ، أسۍ زانہاو نہٕ یہِ کینٛہہ حظ۔ کِرٹِسایزُک کوٗتاہ مُقابلہٕ پیوٚوُ تۄہہِ کَرُن حظ؟ شُکُر ثنا مٲلکَس کُن، اَتھ منٛز پیوٚو نہٕ مےٚ واریاہ تیوٗت کرٛیوٗٹھ سفر کینٛہہ۔ اَمہِ رٔنٛگۍ گوٚو مےٚ واریاہ، اوس اللہ تعالیٰ سُنٛدُے کَرُن سورُے۔ گۄڈٕ دِژ مےٚ بٔڈِ بَبَن اَتھ پٮ۪ٹھ، چھِ مےٚ تٔمی سارَن دِژمٕژ تَمہِ وقتہٕ أنِتھ رۄپیَس 5,000۔ 2000 منٛز چھِ مےٚ تٔمی دِژمٕژ رۄپیَس 5,000۔ تَمہِ وقتہٕ 5,000 گٔے أزِکۍ لگ بگ 50,000، 60,000 رۄپیہِ گٔے تِم۔ تٔمی چھُ مےٚ اَتھ منٛز کوٚرمُت واریاہ مدد۔ تٔمۍ چھُ مےٚ دوٚپمُت، "ژٕ گژھ، ژٕ ہیٚچھ، یوٗتاہ ژےٚ اَتھ منٛز پَنُن طاقت چھُے، تیوٗتاہ کر ژٕ حٲصِل۔" تہٕ تٔمۍ تہِ دیُت مےٚ اَتھ منٛز سپوٹ۔ پَنُن مول اوس مےٚ عبدالغنی ڈار، تٔمِس تہِ اوس ناو عبدالغنی ڈار تہٕ ہُمِس بٔڈِ بَبَس تہِ اوس ناو عبدالغنی ڈار۔ تہٕ سُہ اوس ییٚتہِ گَرِ پٮ۪ٹھ، سُہ اوس سۄنٛدٕ پٲریُک حظ، سۄنٛدٕ پٲرۍ گام چھُ ییٚتٮ۪ن حظ، تَتہِ اوس سُہ ییٚتہِ اَسہِ۔ تہٕ تٔمی تَتھ پٮ۪ٹھ گوٚو مےٚ واریاہ سپوٹ کوٚرمُت یِمو، باقٕے باقٕے گَرَس منٛز تہِ بٲژ ٲسۍ، تِمو تہِ دیُت مےٚ اَتھ منٛز تعاوُن پوٗرٕ۔ تَمہِ پَتہٕ کوٚر مےٚ خانٛدر وانٛدر، بَچہِ زاے، گَرِکیو دیُت مےٚ پنٛنیو گَرِکیو تہِ اَتھ منٛز واریاہ تعاوُن۔ نہ حظ، ییٚلہِ حظ أسۍ ابتداہَس منٛز چھِ وٕچھان حظ، ییٚلہِ تۄہہِ ایز ٲسوٕ آسان یِمَن وۄستادَن سۭتۍ، تَتھ منٛز ٲسوٕ تُہۍ محمد الطاف شیخ صٲبَس سۭتۍ حظ۔ آ۔ محمد الطاف شیخ صٲبَن کوٗتاہ ہووُ تۄہہِ حظ؟ واریاہ حظ، واریاہ۔ اہن حظ۔ واریاہ ہن، یعنی کہِ یہِ تٔمۍ ہوو، بہٕ چھُس واریاہ سٮ۪ٹھاہ شُکُر گُزار تَسُنٛد تہِ۔ مُتٲثِر گٔیوٕ تُہۍ پنٛنہِ جایہِ؟ مُتٲثِر گٔے أسۍ، آ، تٔمِس اوس واریاہ اَمیُک۔ بہٕ ییٚمہِ ساتہٕ گۄڈٕنِکۍ وقتہٕ تٔمِس نِش گوس، تٔمۍ تُل طرزا اَکھ تَمہِ وقتہٕ کیٛاہ تامَتھ۔ بہٕ گوس ییٚتہِ دیوان ہیوٗ پَتہٕ راتَس۔ صُبحٲے ییٚلہِ بہٕ واس تورٕ واپَس، بہٕ چھُس گَرِ پَتہٕ دیوانگی منٛز، أمۍ کیٛاہ طرزا ووے یہِ۔ حالانکہِ تَمِچ تُل ترٛاونٕچ ٲس نہٕ پَے۔ کینٛہہ۔ تٔمۍ ووے کیٛاہ تامَتھ، مےٚ آو نہٕ یہِ ذہنَس منٛز۔ پَتہٕ گوس بیٚیہِ لَٹہِ بہٕ، مےٚ دوٚپُس، ہے، یہِ وَن تہٕ مےٚ وۄستا، یہِ کِتھ پٲٹھۍ وویُتھ ژےٚ؟ سُہ ووٚتھُم تورٕ واپَس، دوٚپُن، ہے، یہِ بہٕ آز ژےٚ وایَن، پَگاہ چھے نہٕ بہٕ تہِ وایَن پَتہٕ کِہیٖنۍ۔ پَتہٕ پیوٚو مےٚ سُہ خبر کِتھ پٲٹھۍ سُہ برابٔدی تَتھ کَرٕنۍ، پیوٚو مےٚ سُہ پَتہٕ سُہ ہَن پَتہٕ ہیٚچھِنۍ۔ تَمہِ پَتہٕ کَتھ ہِوِس سَنَس منٛز گٔیوٕ تُہۍ عبدالرشیٖد حافظَس سۭتۍ نِش؟ 2002 پٮ۪ٹھ 3 تام، 2002 منٛز۔ اہن حظ۔ اہن حظ، آ۔ یُس اَسہِ ییٚتہِ ریڈیو کشمیٖرَس اوس، یُس ییٚتیُک وۄستاد اوس عبدالرشیٖد لون، گۄڈٕنیُک وۄستاد۔ 2001 اوس اَسہِ ییٚتہِ پروگرام، چھُ اَسہِ دیُتمُت 2001 ریڈیو کشمیٖرَس پروگرام۔ تَمہِ پَتہٕ گوس بہٕ 2002 منٛز کوٚر مےٚ پَتہٕ عبدالرشیٖد حافظَس سۭتۍ جویِن۔ اہن حظ۔ اہن حظ، تَتہِ پٮ۪ٹھ ووت پَگاہ۔ عبدالرشیٖد حافظ صٲبَن کوٗتاہ ہووُ تۄہہِ حظ؟ آ، شُمارٕے چھُنہٕ کِہیٖنۍ۔ تٔمِس چھُ مےٚ مٲلۍ سٕنٛدۍ پٲٹھۍ ہیٚچھُن۔ یِتھ پٲٹھۍ مول اَکھ چھُ بَچَس ہیٚچھناوان طرزِ عمل، وۄتھُن بِہُن، زِندگی ہُنٛد مُقامات کَمہِ طریٖقہٕ چھُ، تٔمۍ تہِ چھِ مےٚ رنٛگ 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 کٔرمٕژ واریاہ نصیحت اَتھ منٛز۔ یَتھ تعلیٖم منٛز، سُرَس تُلنَس ترٛاونَس منٛز واریاہ تہِ کٔرمٕژ اَتھ منٛز رہنمٲیی۔ اہن حظ، تُہۍ گٔیوا زیادٕ اُستاد الطاف صٲبنہِ سۭتۍ زیادٕ مُتٲثِر کِنہٕ عبدالرشیٖد حافظ صٲبنہِ سۭتۍ زیادٕ مُتٲثِر؟ نہ حظ، بہٕ گوس پننہِ وقتہٕ، یُس مےٚ گۄڈٕنیُک وۄستاد اوس، تٔمۍ تہِ کوٚرُس بہٕ مطمئن پننہِ رنٛگہٕ تَمہِ وقتہٕ، تَمہِ سۭتۍ تہِ گوس بہٕ مطمئن۔ پَتہٕ آو محمد الطاف شیخ، تٔمۍ تہِ کوٚرُس بہٕ مطمئن۔ وۄنۍ کھول مےٚ پَتہٕ ترٛیٚیِم پوو عبدالرشیٖد حافظ صٲبُن ہیوٚرُے پَہَن، تٔمۍ ہٲو مےٚ یہِ تال کَٹِنٛگ، ماترا واترا ہوو مےٚ تٔمی۔ اہن حظ۔ اہن حظ، آ۔ تَمہِ پَتہٕ أمِس نِش گوس پَتہٕ بہٕ بیٚیِس جایہِ، گوس بہٕ حظ دہلی، بیٚیہِ گوس بہٕ یَتھ دہرادوٗنَس منٛز۔ تَتہِ تہِ کوٚر مےٚ کورس أکِس جایہِ کوٚرُم، دہلی منٛز کٔرۍ 3 رٮ۪تھ، یَتھ دہرادوٗنَس منٛز کٔرۍ مےٚ 6 رٮ۪تھ۔ تَتہِ ہیوٚچھ مےٚ پَتہٕ، ییٚتہِ ہیوٚچھ مےٚ حظ یہِ فوک تہٕ لایٹ میوٗزِک ہیوٚچھ مےٚ ییٚتہِ۔ تَتہِ تَمہِ خٲطرٕ گوس بہٕ کلاسِک ہیٚچھنہٕ خٲطرٕ۔ یعنی کہِ کلاسِک ہیٚچھنہٕ پیوٚو تۄہہِ کلاسِک راگ واگ ہیٚچھ مےٚ تَتہِ، اَوا۔ پیوٚو تۄہہِ کلاسِک ہیٚچھنہٕ خٲطرٕ دہرادوٗن گژھُن، اَوا۔ گژھُن حظ۔ بِلکُل۔ تَتہِ کوٗتاہ ہیوٚچھوٕ تۄہہِ دہرادوٗنَس منٛز حظ؟ تَتہِ حظ، تٔمۍ دیُت مےٚ تَتہِ وۄستاد یُس اوس، تٔمۍ دیُت مےٚ اَکھ کِتاب تَتہِ اَسہِ۔ یِتھ پٲٹھۍ أسۍ بَچَس دِوان چھِ کِتاب پَرنہٕ خٲطرٕ، اَہَن حظ۔ سۄے کِتاب دِژ مےٚ تٔمۍ، دوٚپُن، ہے، یَتھ ہوو ژےٚ مےٚ ہٲیِتھ، وۄنۍ پرٛٮ۪کٹِکَل تہِ ہوو مےٚ تٔمۍ کینٛژھا، تہٕ تھیوری دِژنَم سۄ کِتاب۔ اَہَن حظ۔ دوٚپُن، ژٕ کر سا اَمے پٮ۪ٹھ وۄنۍ ریاض تہٕ یِہوٚے سبق چھُے ژےٚ پَرُن، وۄنۍ چھُنہٕ ژےٚ کلاسِک اَپور چھُنہٕ یَتھ میوٗزِکَس منٛز کِہیٖنۍ حظ۔ کٕہٕنۍ سبجَکٹ، وۄنۍ چھُے ژےٚ أتھۍ یوٗت ژٕ اَتھ پوچھر دِکھ، تیوٗت دی ژےٚ واپَس یہِ فٲیدٕ۔ حتیٰ کہِ اگر وٕچھنہٕ یی، میوٗزِک چھُ آسان پرٛٮ۪کٹِکَلٕے حظ، یہِ چھُنہٕ تھوری بیسَس پٮ۪ٹھ، اَہَن حظ، کینٛہہ حظ۔ اگر تۄہہِ وٕنکٮ۪س حظ وَنہو، وٕنکٮ۪س اگر تۄہہِ وَنہو، کۭژاہ پہچان چھو تۄہہِ، کوٗتاہ سَمٕجھ چھو تۄہہِ یہِ پَنُن میوٗزِک آمُت، پَنُن ہُنَر آمُت حظ؟ اَتھ چھُ حظ گۄڈٕنیتھٕے نمبر 1 چھُ اَتھ منٛز، گۄڈٕنیتھ میوٗزِکَس منٛز تال چھُ وٲحِد اَتھ منٛز۔ یُس تال چھُ اَمِچ، یہِ چھُ وٲحِد۔ یُس پَتہٕ سرگم چھُ، سُہ چھُ جمعس منٛز۔ تال چھُ وٲحِد۔ اَکٮ۪ن چھُ تال آسان کُنی زٔنۍ چلان، بیٚیَن چھِ آسان 10 اِنسٹرٛوٗمٮ۪نٛٹ، ژور اِنسٹرٛوٗمٮ۪نٛٹ، پانٛژھ اِنسٹرٛوٗمٮ۪نٛٹ۔ أمِس چھُ پٮ۪وان یَتھ تالہِ کَرُن، یِمَن ژورَن پانٛژَن یا شٮ۪ن اِنسٹرٛوٗمٮ۪نٛٹ آسن، یِمَن پٮ۪وان مُقابلہٕ کَرُن، اَتھ سۭتۍ روزُن کھڑا۔ گوٚو تال چھُ وٲحِد، سرگم چھُ جمع، اَہَن حظ، جمعس منٛز۔ اُستاد جی، کینٛہہ ہٲیتو حظ۔ اَدٕ بہٕ ہاوو تۄہہِ۔ سٮ۪ٹھاہ خوب حظ۔ ییٚلہِ حظ وٕنکٮ۪س چھُوا تۄہہِ پَنُن پان باسان، تُہۍ چھِو ہیٚچھنَسٕے دوران کِنہٕ کَمپٕلیٖٹ چھُو باسان تۄہہِ ہیٚچھوٕ حظ؟ ماشاء اللہ، نہ حظ، کَمپٕلیٖٹ کَتہِ چھُ یَتھ منٛز گژھان زانٛہہ؟ یُس اللہ تعالیٰ ہَن یہِ بَنومُت یہِ موسیٖقی چھِ، یَپٲرۍ نِمو أسۍ ظٲہِرَس منٛز اَکھ مِثالہ، خۄداے سُنٛد آسُن، یُس تہِ کانٛہہ اِنسانَس چھُ، کۭژاہ پاپُلیشَن چھِ وٕنکٮ۪ن دُنیاہَس منٛز، اَہَن حظ۔ أکِس اکھ سُنٛد فیس چھُنہٕ بیٚیِس سۭتۍ رَلان، کینٛہہ۔ گوٚو یہِ چھُ لامحدوٗد۔ یہِ چھُ ڈاکٹر اقبال تہِ وَنان أکِس جایہِ، دَپان چھُ اللہ تعالیٰ حظ، دَپان چھُ، ژےٚ کیُتھ دستخط چھُ یہِ؟ یہِ چھُنہٕ رَلانٕے أکِس اکھ سۭتۍ۔ مگر چلان چھُ پرٛٮ۪تھ کانٛہہ سایڈ۔ چلان چھُ، مگر رَلان چھُنہٕ أکِس اکھ سۭتۍ کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھُ یہِ ستنٕے سُرَن ہٕنٛز بُنیاد چھِ یَتھ سنگیٖتَس منٛز۔ یِمَے ستھ سُر چھِ اَسہِ کٔشیٖرِ منٛز، یِمَے چھِ ہِندُستانَس منٛز، یِمَے چھِ پاکِستانَس منٛز، یِمَے چھِ عربَس منٛز، یِمَے چھِ امریکہَس منٛز، پرٛٮ۪تھ کُنہِ کنٹری منٛز چھِ یِمَے ستھ سُر۔ اہن حظ، یِہٕنٛز یہِ دٔلیٖل چھِ۔ مگر ژٕ وٕچھ، ییٚتٮ۪ن أسۍ کٲشرِس سنگیٖتَس منٛز وایان چھِ ساز، یِمنٕے ستَن سُرَن منٛز، اَتھ چھُ الگ مِٹھاس نیران۔ أتی نِمہون أسۍ کٲشرِ، نِمہون أسۍ لایٹ میوٗزِکَس منٛز، سُہ تہِ چھُ الگٕے تَتھ بَناوان کَمپوزِشَن، تہٕ سۄ چھَنہٕ پَتہٕ فوکَس سۭتۍ رَلان کینٛہہ۔ اہن حظ۔ یا لایٹ میوٗزِکٕچ کَمپوزِشَن نِمو أسۍ کٲشرِس کلاسِکَس منٛز، سۄ چھَنہٕ پَتہٕ پانہٕ ؤنۍ رَلان کینٛہہ۔ یہِ گوٚو پنٛنِسٕے اَسہِ کنٹری منٛز ییٚتہِ اَسہِ۔ آوُٹ آف کنٹری اگر نِمو أسۍ، تہٕ تیٚلہِ تہِ وٕچھ تہٕ کانٛہہ کَمپوزَر چھُنہٕ پانہٕ ؤنۍ ہٮ۪کان رٔلِتھ۔ یہِ چھُ لامحدوٗد، اَتھ چھُنہٕ ژھٮ۪ن کُنہِ۔ اہن حظ۔ یِتھ پٲٹھۍ خۄداے سٕنٛدِس آسنَس چھُنہٕ ژھٮ۪ن، یِتھَے پٲٹھۍ چھُنہٕ ساز سنگیٖتَس تہِ کُنہِ ژھٮ۪ن۔ یَپٲرۍ گژھوس، تَپٲرۍ چھُس دروازٕ۔ اَدٕ حظ۔ اہن حظ۔ ییٚلہِ حظ أسۍ وٕچھان چھِ حظ، پننہِ کٔشیٖرِ نٮ۪بر تہِ گیووا تۄہہِ، کوٚروٕ تۄہہِ پننہِ فنُک اہن حظ، مظٲہرٕ پننہِ حظ؟ یہِ عبدالرشید حٲفظس سۭتۍ چھُس بہٕ گوٚمُت پوٚتمِس 2015 منٛز، دیُت تٔمۍ نیشنل ایوارڈ۔ اہن حظ۔ صدر جمہوریہ پرناب مُکھرجیَن دیُت تٔمِس نیشنل ایوارڈ، تہٕ تٔتھۍ منٛز ٲسۍ تٔمِس سۭتۍ پارٹی نفر ژور سۭتۍ۔ تَتھ منٛز چھُس بہٕ دہلی گوٚمُت، تٔمِس سۭتۍ پروگرام، اَسہِ اوس تَتہِ اکامڈیشن واریاہَن جایَن، ہفتس کھنٛڈس ٲسۍ تَتہِ أسۍ۔ تہٕ تَمہِ دۄہ چھُس بہٕ گوٚمُت ییٚمِس سۭتۍ۔ بیٚیہِ چھُ حظ، یہِ اوس اَسہِ بیٛاکھ وۄستاد اکھ اسلام آبادَس منٛز، عبدالغنی ترٛٲلۍ، تٔمِس سۭتۍ چھُس بہٕ جیٚمہِ کٔرمٕتۍ واریاہ پروگرام۔ اہن حظ۔ اہن حظ۔ یعنی ییٚلہِ حظ أسۍ ابتداہَس منٛز چھِ وٕچھان حظ، اہن حظ۔ تۄہہِ ووٚنوُ پانَے، کوٚروُ تۄہہِ عرض، أسۍ حظ چھِ خانٛدر محفلن تہِ گٔمٕتۍ حظ۔ اہن حظ۔ ییٚلہِ وۄنۍ تۄہہِ خانٛدرو محفلو پتہٕ گٮ۪تھ آیوٕ حظ، تَتہِ پننہِ فنُک مظٲہرٕ کٔرِتھ آیوٕ، پتہٕ ژایوٕ تۄہہِ اَتھ صوٗفی میوٗزکَس منٛز حظ۔ ٹھیٖک۔ خانٛدر محفلن تہٕ صوٗفی محفلن کۭژاہ فرق باسیوٕ تۄہہِ حظ؟ اَتھ چھُ حظ خانٛدر محفلہِ تہٕ صوٗفی محفلہِ چھُ آسان گۄڈٕنیُکُے سوال، تَتہِ چھُ ڈِسپلِنٕچ فرق آسان۔ اہن حظ۔ ہُتہِ چھُ آسان، اگر تَتہِ نفر 100 آسہِ صوٗفی مجلِس منٛز، تَتہِ چھُ آسان أکسٕے ماتحت۔ خانٛدر مجلِس منٛز اگر گژھو أسۍ، تَتہِ چھُ آسان الکھن ناو سٲرسٕے۔ تَتہِ چھُنہٕ پَے آسان کینٛہہ، یُس یَپٲرۍ گژھِ، سُہ تَپٲرۍ گژھِ۔ تَتہِ اگر پَتہٕ فنکار تہِ گژھِ، تَتہِ چھُنہٕ تیوٗت بوٚج آسان کینٛہہ۔ آ، تَتہِ چھُ آسان جسٕے۔ یہِ چھِ گۄڈٕنِچ فرق تَتھ۔ اہن حظ۔ دوٚیِم فرق چھِ تَتھ پَتہٕ کلامَس منٛز آسان۔ اہن حظ۔ ییٚتہِ چھِ أسۍ ہٮ۪کان صمد صٲبُن، نعام صٲبُن، یُس قرآن حدیث رَلان چھُ کلام، تِم کلام چھِ أسۍ پَران یَتھ سماہٕ کِس بازرَس منٛز۔ اہن حظ۔ ہُتہِ چھُ اَسہِ یہِ اَتہِ زیٚوِ پٮ۪ٹھ سَمہِ، وۄستادَس یہِ زیٚوِ پٮ۪ٹھ سَمہِ، تہِ وَنہِ تَتھ تہِ چھُنہٕ بوٗجا کینٛہہ۔ آ، تَتھ چھَنہٕ پرٛٮ۪س غٲرا کینٛہہ، یِہوٚے فرق چھِ ہُتھ تہٕ یَتھ۔ میانہِ وننُک مقصد اوس یہِ، تتہِ کِس میوٗزکس، خانٛدرٕ کِس میوٗزکس تہٕ صوٗفی فنکٲری ہٕنٛدِس میوٗزکس، اتھ کۭژاہ فرق؟ تتھ چھِ حظ، تتھ میوٗزکس تہٕ یتھ میوٗزکس چھِ فرق یِژٕے، سُہ چھُ زیادٕ فاسٹس منٛزٕے گژھان۔ اہن حظ۔ یُس خانٛدرٕ میوٗزک چھُ، سُہ چھُ زیادٕ پکان فاسٹس منٛزٕے۔ اہن حظ۔ یُس وۄنۍ یہِ صوٗفی میوٗزک چھُ، یتھ چھِ أسۍ ترٛےٚ سٹیپ پٮ۪وان بناوٕنۍ میوٗزکس۔ اہن حظ۔ اتھ چھِ رِدمس ترٛےٚ سپیٖڈ اَسہِ لگان، اکھ چھُ لگان اَسہِ سلو، بیٚیہِ چھُ لگان میٖڈیم، بیٚیہِ چھُ لگان فاسٹ۔ مگر ٹایم وقتہٕ پتہٕ وقتہٕ۔ وۄنۍ اگر تۄہہِ أسۍ وٕنکیٚس وَنو حظ، ییٚمہِ ساتہٕ تُہۍ خانٛدرَن ٲسِو گژھان حظ، تَمہِ ساتہٕ ییٚلہِ تُہۍ سارنگی پٮ۪ٹھ ٲسِو آسان حظ، اہن۔ تُہۍ ہیٚکِو تَمہِ ساتہٕ ہٲیِتھ، تَمہِ ساتہٕ کَمہِ آیہِ ٲسِو تُہۍ وایان حظ سارنگی؟ نہ، تہِ چھُنہٕ وٕنکیٚن حظ کینٛہہ۔ مثلاً، یہِ چھُ یِژھ ہِش کَتھا، کانٛہہ بَچہِ چھُ پَران فٔسٹَس، پَتہٕ ووت سُہ فِفتَس یا ٹٮ۪نتھَس۔ یہِ چھُ پَیی، فٔسٹ کِس بَچَس چھُ آسان سبق نرم۔ اہن حظ۔ ییٚلہِ پَتہٕ دوٚیمہِ کھۄتہٕ، ترٛیٚیمہِ کھۄتہٕ، ژوٗرمہِ کھۄتہٕ، اَتھ چھُ پَتہٕ سبق ہُران، ہُران، ہُران۔ اہن حظ۔ تہِ چھُنہٕ پَتہٕ پرٛوٗف گژھان کینٛہہ۔ تہِ چھُ گژھان تھوڑا یِہوٚے آڈ پَہَن گژھان، آکوٲڈ پَہَن گژھان پَتہٕ سُہ پرٛوٗف کَرُن۔ یہِ نا پَتہٕ تَمہِ، وۄنۍ چھُ یِژٕے ہَن آسان تَتھ، تَتھ چھِ أسۍ یِژٕے ہَن، مےٚ ووٚن تۄہہِ گۄڈَے، تَتھ چھُ فرق گژھان یِہوٚے، آواز چھُنہٕ تَتھ بوٗجا ووٗجا آسان کینٛہہ۔ ییٚتہِ چھُ کٲشِر پٲٹھۍ اگر اَکوے ماترا ڈَلہِ ییٚتہِ صوٗفی اعظمَس منٛز، یہِ چھُ 50 نفرَن دِوان جھٹکہٕ أنٛدرۍ کِنۍ، ہارٹ لاینہِ چھُ کَران یہِ انڈر پریشر یِوان، اَمہِ سۭتۍ گوٚو، اَمہِ سۭتۍ چھُ روحَس واتان بیٚیِس تکلیٖف۔ اگر ہُتہِ ڈَلہِ تہِ، تَتہِ چھُ نِبان آ۔ مگر بیسِکلی گٔیو جان یی، اگر أسۍ تَتہِ تہِ پننِسٕے پانَس سۭتۍ کَرہو، روزہو مُکمل، ییٚتہِ تہِ روزہو پننِسٕے پانَس سۭتۍ مُکمل، تہٕ یہِ فرقہ گٔژھ نہٕ فنکارَس یِنۍ کینٛہہ، بہٕ چھُس وٕنکیٚن أنٛدرٕ یا نٮ۪برٕ۔ یہِ گوٚژھ پننہِ جایہِ روزُن محکم۔ چاہے أمِس کسب یہِ آسہِ تہِ آسہِ، یہِ گوٚژھ پننِس محنتس سۭتۍ روزُن مُکمل۔ مُکمل۔ آ۔ میرا صٲب، کینٛہہ بوزنٲیتو حظ۔ بوزناوو۔ سٮ۪ٹھاہ خوب۔ معراج صٲب، اگر وٕچھنہٕ یی، وٕنکیٚس چھُ تُہۍ اکھ لیٖڈِنٛگ سارنگی نواز سٲنِس اسلام آباد ڈِسٹرکس منٛز حظ۔ اہن حظ۔ اتھ چھُنہٕ کانٛہہ شک حظ۔ امہِ علاوٕ تہِ اگر بیٛاکھ کتھ تہِ وننہٕ یی حظ، اہن حظ۔ سنگت کۭتِس کالس روٗزوٕ تۄہہِ یِمن وۄستادن سۭتۍ حظ؟ عبدالرشید حافظس سۭتۍ چھُوا تُہۍ وٕنکیٚس تہِ گژھان حظ؟ اہن حظ، وۄنۍ وٕنکیٚس چھُس بہٕ تٔمِس نِش تھوڑا دوٗرٕے پہنتھ۔ اہن حظ۔ وۄنۍ گوٚو بہٕ وَنَے ژےٚ یہِ آز سِکرِٹ رازٕے وَنَے ژےٚ بہٕ یہِ۔ بہٕ اوسُس آز راتَس شۄنٛگِتھ، پَتہٕ وٕچھ مےٚ آز وۄستاد خوابَس منٛز۔ اہن حظ۔ أزِچ راتھ، أزِچ کَتھ وَنَے ژےٚ بہٕ۔ وۄستاد وٕچھ مےٚ آز خوابَس منٛز۔ زَن وٕچھ مےٚ پَنُن پان یوت کَتہِ تام سرٛگہٕ ٲسۍ گٮ۪وان راتَس۔ پَتہٕ کوٚر مےٚ وۄستادَس صُبحٲے فون۔ مےٚ دوٚپُس، "نہ حظ، تُہۍ چھِوا ٹھیٖک پٲٹھۍ، صحت چھُوا ٹھیٖک، اَصٕل پٲٹھۍ چھِوا؟ مےٚ وٕچھ راتَس یِتھ پٲٹھۍ تُہۍ خوابَس منٛز، تُہۍ چھِوا ٹھیٖک پٲٹھۍ؟" تٔمۍ کوٚر واریاہ دۄیہِ خٲر مےٚ تورٕ واپَس۔ دوٚپُن، "اللہ تعالیٰ تھٲینی وارٕ وارٕ حفاظت کٔرنی"، کوٚرُن دۄیہِ خٲر۔ تہٕ وٕنکیٚس تہِ اگر تٔمِس میون ضروٗرت پیٚیہِ کُنہِ ساتہٕ باے the وے، تہٕ بہٕ چھُس تَمہِ ساتہٕ تٔمِس گژھان۔ تہٕ وۄنۍ گوٚو چھُس بہٕ وٕنکیٚس یَپٲرۍ حظ انگیجی پہنتھ۔ اہن حظ۔ گریلوٗ حالت تہِ چھِ تَمہِ آیہِ وٕنکیٚس، یَپٲرۍ چھُ زٔمیٖن زِراعت تہِ۔ تہٕ وٕنکیٚس چھُس بہٕ وۄنۍ کَمٕے پہنتھ وۄنۍ تٔمِس سۭتۍ گژھان۔ بہٕ چھُس دَپان تٔمِس گوٚژھ نہٕ وۄنۍ دھوکہٕ گژھُن میانہِ طرفہٕ کینٛہہ۔ کینٛہہ حظ۔ آ، سُہ چھُ بوٚڑ وۄستاد، تٔمِس گوٚژھ نہٕ دھوکہٕ گژھُن کینٛہہ۔ یُس تٔمِس سۭتۍ روزِ ہا، سُہ گوٚژھ ہمیشہِ، تٔمِس گوٚژھ نہٕ دھوکہٕ گژھُن کینٛہہ۔ دھوکہٕ گژھُن کینٛہہ۔ آ۔ سٮ۪ٹھاہ خوب۔ معراج صٲب، الگ چھُوا تُہۍ گژھان حظ؟ اہن حظ۔ لیڈر حظ۔ اہن حظ، بِلکُل، بِلکُل۔ یہِ چھُ مےٚ پننی وۄستادن، یہِ مےٚ رہبر کٲمِل چھُ ییٚتہِ ییٚتھس۔ یہِ چھُ مےٚ ییٚتھس پنُن وۄستاد ییٚتھس۔ أمۍ چھُ مےٚ یہِ اوس پانہٕ تہِ کران موسیٖقی سۭتۍ۔ اہن حظ۔ اہن حظ، آ۔ أمۍ چھُ مےٚ دوٚپمُت، یہِ حظ، ییٚمہِ ساتہٕ ژےٚ پھل پھوٚل دیُتُے ژےٚ اَسہِ، یہِ ہسا پٹھِ، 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 یہِ ہسا ژےٚ یِتھ پٲٹھۍ کرٛیڈ ہَرِ منٛز چھُ گۄلاب نیران نوٚن، سُہ ہسا چھُ پانَے نیران تَمہِ ساتہٕ، تَمہِ ساتہٕ گژھکھ ژٕ پانَے گٮ۪وُن۔ اہن حظ۔ وۄنۍ چھُس بہٕ تہِ گژھان، کانٛہہ دوستہِ خۄدا کَرٮ۪م فون یا کانٛہہ کَرٮ۪م فون یار برادٔری منٛز، تَمہِ ساتہٕ چھُس بہٕ گژھان، تُلان نفر ژور پانٛژھ پانَس سۭتۍ نِوان۔ گژھان چھُ۔ گژھان چھُ، والان چھِ راتھ نکھٕ۔ سٮ۪ٹھاہ خوب حظ، یعنی کہِ ایز لیڈر تہِ چھُو تۄہہِ اہن حظ۔ گژھان حظ۔ بِلکُل۔ زانٛہہ ما آے ایز لیڈر ییٚلہِ تُہۍ کُنہِ جایہِ گژھان چھِو حظ، محفلہِ سمہانٕے چھُو تۄہہِ گژھان گٮ۪ونہِ حظ ایز لیڈر؟ اہن حظ، آ، بِلکُل۔ سختی ما باسان حظ؟ کَمہِ رنٛگہٕ؟ کٲشِر پٲٹھۍ مُشکِلات ما یِوان حظ؟ مُشکِلات چھِنہٕ حظ یِوان، مُشکِلات چھِ یِوان یُتُے۔ پننہِ حساب چھُ اَسہِ مُشکِلات، اگر أسۍ کُنہِ جایہِ کٲنٛسہِ مہدٕ کوٚر، أسۍ ہسا یِمہو زِراتَس۔ تَتٮ۪تھ چھُ دَپان پارٹی نفر گوٚژھ مےٚ موقعس پٮ۪ٹھ گرٕ واتُن، أمِس گٔژھ سازٕ ہن آسٕنۍ شیٖرِتھ، یا تور گژھو راتَس، تَتہِ گوٚژھ محنتہٕ وحنتہٕ گوٚژھ تَتہِ یِنۍ کرنہٕ اَصٕل پٲٹھۍ۔ سُہ تہِ گوٚژھ تَتہِ فقیٖر گوٚژھ خۄش گژھُن۔ یا پَتہٕ اگر سُہ صُبحَس وَنہِ تٔمِس بیٚیہِ تہِ، پَتہٕ تھٲیِتھ تہِ ساز تھٲیِتھ تہِ بیٚیہِ بٲتھ زٕ بٲتھ ؤنِو مےٚ، أسۍ چھِ وَنان تَمہِ ساتہٕ تہِ۔ أسۍ چھِ پننہِ جایہِ دَپان مطمئن گٔژھۍ أسۍ بوزَن وٲلۍ گژھٕنۍ تہٕ بیٚیہِ گٔژھۍ أسۍ پانہٕ تہِ گژھٕنۍ مطمئن۔ سٮ۪ٹھاہ خوب حظ۔ مہراج صٲب، یِتھ پٲٹھۍ وٕچھان چھِ حظ، ییٚلہِ تُہۍ کُنہِ جایہِ گژھان چھِو حظ، اَتھ چھِ یِوان کانٛہہ رقم مُقرر کرنہٕ، یَتھ رقمَس پٮ۪ٹھ حظ یِمو أسۍ حظ۔ اہن حظ۔ اکثر بیشتر چھِ وَنان پَتہٕ باقٕے فنکار، دَپان، ہے، سُہ ہسا چھُ زیادٕ لولَس گٮ۪وان حظ۔ اگر وۄنۍ بہٕ تۄہہِ یہِ سوال کَرہو، تُہۍ چھِوٕ زیادٕ لولَس گژھان کِنہٕ رۄپیَن دَہَن حظ پنٛنہِ؟ بہٕ چھُس حظ گژھان، یُس مےٚ پَنُن طریٖقہٕ چھُ، بہٕ چھُس لولَس گژھان نبی سٕنٛدِس فرمانَس۔ اہن حظ۔ وۄنۍ چھُس بہٕ اَمہِ موٗجوٗب أمِس صٲحبِ مٲلکَس دَپان، ہے، مےٚ چھِ نفر ژور آسان بیٚیہِ سۭتۍ پانَس سۭتۍ۔ اہن حظ۔ تِم چھِ موٚزوٗرۍ پیشہٕ اِنسان آسان، تِمَن چھُ کار کسب آسان یُتُے۔ وۄنۍ چھُ مےٚ تِہِنٛدِ موٗجوٗب پٮ۪وان أمِس دَہَن شَہَن اَتھٮ۪ن تھوڑا تاے باے کرُن۔ آ، نَتہٕ چھُنہٕ یَتھ، یُس وۄنۍ یَتھ سۭتۍ الحاق کوٚر، تٔمِس چھُنہٕ مہد اَتھ پٮ۪وان کَرُن کینٛہہ، کوتاہ چھُ پٮ۪وان دیُن، اَتھ چھُ پٮ۪وان لولَس کَرُن لول۔ اَتھ چھُ آسان لولسٕے لول خریٖدار۔ وۄنۍ تَمہِ اَپور وۄنۍ رۄپیہِ 10 اَتہِ رَٹو راتَس۔ مےٚ چھُ حظ یہِ کہِ ییٚتٮ۪ن دوس اَکھ بانڈَر پوٗر چھُ ییٚتھَس، سُہ چھُ مےٚ رَباب وایان، محمد ایوب تٔمِس ناو۔ تہٕ بہٕ چھُس کُنہِ ساتہٕ رۄپیہِ 1000 یہِ آسہِ تہِ آسہِ، بہٕ چھُس تٔمِس سۭتۍ دِوان، بہٕ چھُس دَپان ژٕے بٲگراو۔ یہِ تۄہہِ پانَس اَتہِ پَتہٕ روزِوٕ رۄپیہِ 100 یا رۄپیَس 400، رۄپیَس 1000، سُہ دِیِو پَتہٕ مےٚ۔ پَتہٕ یہِ مےٚ تِمَے دِن مےٚ اَتھِ، بہٕ چھُس پَتہٕ تی رَٹان۔ سٮ۪ٹھاہ خوب حظ۔ وۄنۍ اگر أسۍ محفلِ سماہٕچ کَتھ کَرو حظ، ییٚلہِ محفلِ سما کُنہِ جایہِ سٹارٹ چھُ گژھان حظ، ٹھیٖک۔ ابتدا چھُ اَمِچ گژھان حظ، ہر کانٛہہ فنکار چھُ سٲل گاہ حظ وایان حظ۔ اہن حظ۔ یہِ سٲل گاہ وایُن کوٗتاہ اہم چھُ حظ؟ سٲل گاہ وایُن چھُ حظ، اگر پارٹی نفر ژور پانٛژھ چھِ یِم، اگر یِم ریاضس منٛز آسن کنٹِنیو، تیٚلہِ چھُنہٕ سٲل گاہ واینُک ضروٗرت۔ کینٛہہ حظ۔ فرض کرو، أسۍ چھِ وٕنکیٚن کالچن گژھُن گٮ۪ونہِ، اگر أسۍ ییٚتھس سازٕ ہن وازٕ ہن شیٖر اصل پٲٹھۍ، تارِ ہن وارِ ہن دِژ نظر فٔسٹ کلاس پٲٹھۍ، زیٖرٕ بم بنوو سازس سورُے، یہِ گژھِ ہوٗ سۭتۍ پٲٹھۍ، یِتھ پٲٹھۍ ہوٗ چھُ وزان، یِتھے پٲٹھۍ گژھِ ساز تہِ وزُن۔ یَتھ کوٚر یِتھ پٲٹھۍ، یہِ گژھِ، گوٚو یہِ چھُ شیٖرِتھ وٕنکیٚن ساز۔ یِتھے پٲٹھۍ سازٕ ہن شیٖرِتھ آسہِ، یہِ چھُ تُلُن تہٕ وایُن۔ یا أسۍ چھِ گژھان ریڈیو کشمیٖر، تَتہِ چھُنہٕ اَسہِ پٮ۪وان سٲل وٲل وایُن۔ تَتہِ ییٚلہِ سازٕ ہن پٔرفیکٹ آسہِ، پروگرام آسہِ، تَتہِ چھُنہٕ سٲل پٮ۪وان وایُن کینٛہہ۔ تَتہِ تُل، کوٚر پلے تہٕ گوٚو، دیُت سُچ، گوٚو پلے۔ سٮ۪ٹھاہ خوب حظ۔ بیٚیہِ وۄنۍ اگر أسۍ کٲشِر پٲٹھۍ اَسہِ یہِ ٹھاٹھ واٹھ آسہِ نہٕ شیٖرِتھ کینٛہہ، تیٚلہِ چھُ پٮ۪وان اَسہِ تَتھ برعکس اَتھ محفلِ سماہَس منٛز یہِ ساز اَمہِ موٗجوٗب 5، 10، 2-5 مِنٹَن پٮ۪وان بجاوُن اورٕ یورٕ، تاکہِ یہِ أمِس یہِ لیٖڈَر چھُ آسان، أمِس چھُ اَتھ سماہَس منٛز گژھُن سہل پَتہٕ آلو دیُن۔ یہِ چھُ أمِس گوشُن گژھان، سازَندارٮ۪ن تہِ، وۄزَن والٮ۪ن تہِ، لیٖڈرَس تہِ، یہِ چھُ پَتہٕ اَپٲری دِوان آلو۔ چاہے کۄس ٹھاٹھ آسہِ، یہِ چھُ اَپٲری دِوان آلو۔ سٮ۪ٹھاہ سہل گژھُن۔ ییٚلہِ محفلِ سماہٕچ شروٗعات چھِ گژھان حظ، اکثر بیشتر چھُ یِوان یا نعمت صٲبُن پرنہٕ، نتہٕ چھُ یِوان شمس صٲب علیہ رحمہ سُنٛد اہن حظ۔ پرنہٕ حظ۔ کوٗتاہ ضروٗری چھُ یہِ حظ یہِ نعمت صٲبُن یا شمس صٲبُن پرُن یہِ حظ؟ چھُ واریاہ ضروٗری، واریاہ ضروٗری۔ اگر مےٚ باسان، پرٛٮ۪تھ کٲنٛسہِ گٮ۪وَن وٲلۍ سٕنٛز ٹوٗپۍ چھُ تھاوُن شمس صٲب، نعمت صٲب تھوٚد، سیوٚد پٮ۪ٹھ۔ اہن حظ۔ تِکیٛازِ گۄڈَے ییٚلہِ، مطلب، صاحبِ دِل برونٛٹھ کَنہِ پیش گژھِ، اَہنٛدِ رحمتہٕ نوٗرٕ کرمہٕ سۭتۍ چھُ مجلس گژھان آراستہٕ، گٮ۪وَن وٲلِس تہِ چھُ اَمیُک فٲض میلان۔ یہِ تہِ چھُ گژھان سیٚزرَس منٛز۔ سیٚزر چھُ یِہوٚے۔ تہٕ تَمہِ پَتہٕ اگر وۄنۍ اَتٮ۪ن آراستہٕ بوزَن وٲلۍ آسن کَم، یا کانٛہہ چھُ دَپان، ہے، مےٚ ؤنِو سا، پٔرِو سا میونُے گۄڈٕ۔ تَتٮ۪ن چھُ بوزَن وٲلۍ تہِ آسان تَمہِ آیہِ، تِمَن اگر پَتہٕ أسۍ پَتہٕ تِہُنٛدُے تہِ پَرو تہٕ تہِ تہِ چھَنہٕ پرٛابلِم کینٛہہ حظ۔ وۄنۍ گوٚو، تیٚلہِ تہِ چھِ أسۍ پنٛنہِ مرضی پٮ۪ٹھ شمس صٲبُن، نعمت صٲبُن زٕ بٲتھ، ژور بٲتھ راتَس، شےٚ بٲتھ پَران۔ اہن حظ۔ وٕنکیٚس حظ چھِ بیٛاکھ اَکھ یِوان لَبنہٕ حظ، یِم وٕنکیٚنٕکۍ شٲعر چھِ، صوٗفی گۄنمات چھِ، پنٛنِس پانَس حظ وَنان حظ۔ بِلکُل۔ پَزان رۄب، تِم کۭتیٛاہ چھِ اَتھ منٛز، اَتھ ڈُبیمٕتۍ آسان۔ ڈُبیمٕتۍ آسان حظ۔ تہٕ تِم چھِ وَنان پَنُن، تِم چھِ فنکارَس کٲنٛسہِ فون کَران، اَسہِ حظ چھُ یِتھ پٲٹھۍ محفِلہِ سماع کَرُن آز، تہٕ سٲنی بیاض حظ چھِ پَرٕنۍ حظ۔ تہٕ یہِ چھا بہتر گژھان حظ؟ یہِ چھُ حظ کُلَس پٮ۪ٹھ اگر اِنسان آسہِ، اَمہِ مِشنہٕ نٮ۪بر، ییٚمہِ مِشنہٕ نٮ۪بر یُس آسہِ، پَتہٕ اگر سُہ اَتھ مِشنَس منٛز یِیہِ، پَتہٕ اگر سُہ اَتھ یِہوٚے رنٛگ تہِ دِیہِ، مےٚ باسان گۄناہ چھُنہٕ کینٛہہ، اگر تٔمِس لول بَرو أسۍ، اگر سُہ اَتھ منٛز برونٛٹھ برونٛٹھ پَکہِ، پَگاہ چھُ یِہوٚے بَنان رہبر کٲنٛسہِ۔ تٔمۍ سُنٛد دِل تہِ چھُنہٕ پٮ۪وان پھٕٹراوُن، تٔمۍ سُنٛد دِل پٮ۪وان رَزناوُن۔ تَمہِ پَتہٕ تہِ چھُ پَتہٕ أسۍ وَنان أمِس، نہ حظ، أسۍ ہٮ۪کوا شمس صٲبُن، نعام صٲبُن پٔرِتھ کینٛہہ؟ اگر سُہ دَپہِ پٔرِو تہٕ پَران چھِ، ییٚلہِ سُہ دَپہِ ہے نہ سا مہ سا پٔرِو تہٕ تیٚلہِ چھِ أسۍ پَران تٔمۍ سٕنٛدِ ارادَس۔ سٮ۪ٹھاہ خوب حظ۔ مہراج صٲب، کینٛہہ بوزنٲیتو حظ پننہِ ہٹہِ حظ۔ کیٛاہ بوٗزِو؟ بوزنٲیتو رسول میٖر صٲبُن کینٛہہ۔ اَدٕ بوزناوو کینٛژھا۔ مےٚ ہا گوٚو چون محبت زیادٕ مکر وعدٕ خلٲفی۔ مےٚ ہا گوٚو چون محبت۔ مےٚ ہا گوٚو چون محبت زیادٕ مکر وعدٕ خلٲفی۔ گۄلاب روے قد شاد مکر وعدٕ خلٲفی۔ مےٚ ہا گوٚو چون محبت۔ سٮ۪ٹھاہ خوب، سٮ۪ٹھاہ خوب۔ محفِلہِ سماعس منٛز چھُ اکثر بیشتر یِوان لبنہٕ حظ، ییٚلہِ تہِ محفِلہِ سماع چھُ آسان کُنہِ جایہِ، اتھ منٛز چھِ واریاہ کم کلام یِوان رسول میٖر صٲبٕنۍ حظ لبنہٕ حظ۔ اتھ کیٛاہ وجوہات چھِ حظ؟ وٕچھ حظ، رسول میٖرُن صٲبُن کلام چھُ مجازس کُن لمان زیادٕ۔ اہن حظ۔ مجاز گوٚو یِتھٮ۪ن مجٲزی آسہِ، بذاتِ خۄد چھِ وَنان تَتھ۔ مجاز چھِ وَنان بذاتِ خۄدَس۔ رسول میٖرَن چھِ کٔرمٕتۍ زیادٕ حُسنَس تعریٖف۔ حُسنَس تعریٖف۔ یَتھ نہ رہبری ہُنٛد ضروٗرت چھُ۔ مےٚ چھُ بوٗزمُت پنٛنِس وۄستادَس نِش، دَپان رسول میٖر چھُ اوسمُت پنٛنہِ پۄپھِ پٲراوان۔ پۄپھ چھِ تٔمِس ٲسمٕژ۔ پَتہٕ چھُ تٔمِس اوسمُت سُہ کھۄر پٮ۪ٹھ کَلَس تام، یِم تہِ پُرزٕ پارٹس چھِ اِنسانَس، سُہ چھُ اوسمُت اَکہِ اَکہِ تانہٕ کَران أمِس تعریٖف۔ تٔمِس چھُ ووٚنمُت أکِس جایہِ، حلقہٕ بند تیٚلہِ شوٗبان نارِ پِستان۔ حلقہٕ بند تیٚلہِ شوٗبان نارِ پِستان۔ تی ڈیٖشِتھ عاشق یا ملک دِل پریشان۔ وول رسول میٖر اَمہِ چانہِ مایہِ لولو۔ مایہِ لولو۔ رِنٛدٕ پوش مال گِنٛدنہِ گِنٛدنہِ درٛاے لولو۔ تٔمۍ چھِ کٔرمٕتۍ عشقِ مجٲزی منٛز زیادٕ پہن، یَتھ منٛز عشقِ مجازس منٛز عام توجہ چھُنہٕ وٕنکیٚس، تُکُن فہم چھُنہٕ تَتھ منٛز گژھان کینٛہہ۔ وۄنۍ چھُ گژھان، مگر تِم چھِ تَتہِ تھوڑا پَتہٕ منٛز اَلہٕ زَلہٕ، تِم چھِ وِران تَتھ منٛز۔ تَتھ گژھِ رہبر آسُن عشقِ مجازس زیادٕ پہن۔ یہِ چھُ وجوہات۔ یہِ چھُ وجوہات چھُ یِہوٚے۔ ییٚلہِ حظ أسۍ وٕچھان چھِ حظ، سانہِ وادی اندر چھُنہٕ فنکارن ہٕنٛز کانٛہہ تہِ کٔمی حظ۔ اہن حظ، آ۔ تَتھ منٛز چھُ سرس یِوان جناب مرحوٗم اُستاد غلام محمد صوفی صٲب، اللہ تعالیٰ کٔرِنکھ غریٖقِ رحمت۔ غریٖقِ رحمت حظ۔ یِم چھِ سرس حظ یِوان حظ۔ یِہُنٛد چھُ واریاہ کنٹربیوٗشن حظ میوٗزکس حظ۔ بِلکُل۔ وٕنکیٚس چھُو تۄہہِ باسان یہِ تِمن ہیوٗ کانٛہہ فنکارا چھُ پریزنٹس منٛز؟ وٕنکیٚس چھُ حظ تَمہِ کھۄتہٕ، تَتھ باوجوٗد چھُ وٕنکیٚن عبدالرشید حافظ۔ یِتھ پٲٹھۍ پننہِ وقتہٕ غلام احمد صوفی اوس، تٔمۍ تہِ چھُ عبدالرشید صٲبن ووٚنمُت، دوٚپُن، مےٚ تہِ ہسا چھُ اَمہٕ صوفنہِ مجلس منٛز واریاہ، اوسُس بہٕ ریٖل نِوان، پتہٕ اوسُس بہٕ گالان اَکہِ دۄہ، پتہٕ اوسُس بیٚیہِ کھالان تٔتھۍ پٮ۪ٹھ پگاہ۔ تہٕ تٔمۍ تہِ چھُ، یہِ چھُ تٔمۍ ووٚنمُت، دوٚپُن، مےٚ چھُنہٕ تٔمِس زانٛہہ کھیوٚمُت کُنہِ جایہِ بتہٕ۔ تٔمِس اوس شوق آسان اَمی فنُک۔ تٔمۍ اَتھ منٛز پوٗرٕ پَنُن پان ڈُبوو، پَنُن پان ڈُبوو۔ تٔمِس ییٚلہِ پوٗرٕ محنت کٔر، وٕنکیٚن چھُ عبدالرشید حافظ ٹاپ گریڈَس کٔشیٖرِ۔ وٕنکیٚس یۄس تٔمۍ سٕنٛز کمپوزیشن چھِ، غلام احمد صوفی یۄس کمپوزیشن ٲس، تَتھ چھُ وٕنکیٚن تھوڑا گٔمٕژ کٔمی۔ مطلب، یِم پرٛٲنۍ فنکار چھِ، تِم چھِ تَتھ لَمان تَتھ کمپوزیشن تٔمۍ سٕنٛز۔ یۄس وۄنۍ نٔو کٹاگٔری چھِ وٕنکیٚن فنکارَن منٛز، یِم چھِ وٕنکیٚن اپناوان رشید حافظٕنۍ کمپوزیشن۔ سٮ۪ٹھاہ خوب حظ۔ وٕنکیٚس۔ تہٕ بیٚیہِ چھُ اَسہِ وٕچھنہٕ حظ یِوان حظ، ییٚلہِ أسۍ میوٗزکٕچ کَتھ چھِ کَران حظ، ٹھیٖک۔ وٕنکیٚس چھِ تِم تہِ گُلوکار، تِم تہِ فنکار، پَے چھَنہٕ آسان تیٖژاہ میوٗزکٕچ کینٛہہ حظ۔ مگر پَنُن پان چھِ تِم رِپرٛزَنٛٹ آف مایِنٛڈ کَران تِتھ پٲٹھۍ پیش، بیٚیِس چھُ باسان، ہے، یہِ ہسا چھُ ترٛٹھ ہیوٗ فنکار، أمِس ہیوٗ فنکارا چھُنہٕ کینٛہہ حظ۔ ندامت چھا میوٗزکَس منٛز زیادٕ بہتر کِنہٕ دِکھاو چھُ زیادٕ بہتر حظ؟ نہ، ندامتٕے چھُ بہتر۔ ندامت چھُ بوٚڑ بار چیٖز اکھ۔ یہِ چھُ زٔمیٖن وٕنکیٚس کایناتٕچ۔ اَتھ منٛز کم کم گُل چھِ کھسان؟ سۄن تہِ چھُ نیران اَتی، روٚپھ تہِ چھُ نیران اَتی، پیغمبر تہِ درٛاے اَتی، اولیاء تہِ درٛاے اَتی، پرٛٮ۪تھ کانٛہہ ذُریات درٛاے اَتی۔ مگر ییٚلہِ یہِ خاک اوس، ییٚلہِ أمۍ ندامت کٔر پٲدٕ۔ ییٚلہِ اَتھ ندامت آسہِ نہٕ، ژٕ وٕچھ حظ، کنہِ منٛز ترٛاو ژٕ بیٲلۍ پھوٚل، سُہ کھسہِ؟ نہ۔ ییٚلہِ خاکس منٛز ترٛاوکھ بیٲلۍ پھوٚل، آبہٕ ہن ترٛایس پٮ۪ٹھٕ، یہِ کھسہِ۔ سٮ۪ٹھاہ پوٚز۔ یہِ چھُ جناب محترم اَمِچ مثال۔ بیٚیہِ چھُ یُتُے، وۄنۍ اگر أسۍ مثال سۄن تہٕ لوٚے چھُ آسان، یہِ چھُ آسان اَکے رنٛگہٕ۔ اَکے رنٛگہٕ۔ ژٕ وٕچھ حظ سرتل۔ مگر ییٚمہِ ساتہٕ أسۍ مارکیٹس منٛز پگاہ یہِ پرکھاوان، ییٚمہِ ساتہٕ اَتھ کٔہوٕٹ لگان چھُ، سۄن چھُ نیران سۄنُے، لوٚے چھُ نیران لوٚے۔ آ، یہِ چھُ الگ الگ نیران۔ بِلکُل، یہِ چھُ نیران تَمہِ ساتہٕ الگ، ییٚمہِ ساتہٕ اَتھ کٔہوٕٹ لگان چھُ۔ توٚتام چھُ یہِ ہیوٗے۔ کٔہوٕٹ لٔج، بس پتہٕ چھُ نیران یہِ سیوٚد پانے، سۄن کیٛاہ گوٚو تہٕ روٚپھ کیٛاہ گوٚو۔ روٚپھ کیٛاہ گوٚو حظ۔ ییٚلہِ حظ أسۍ میوٗزکٕچ کَتھ چھِ کَران حظ، یہِ چھُ اَکھ سُہ سمندر، اَتھ چھُنہٕ ووتھا لامحدوٗد۔ یہِ چھُ لامحدوٗد حظ، اَتھ چھُنہٕ ووتھا ووتھا کُنہِ حظ۔ تۄہہِ کوٗتاہ پان چھُو باسان، کوٚت تامَتھ ہیٚکِو تُہۍ اَتھ وونٛتھ دِتھ حظ؟ یہِ چھُ حظ لامحدوٗد، مےٚ کوٚر تۄہہِ گۄڈَے عرض، یَتھ منٛز چھُ اِنسان، یہِ کالہٕ وایہِ تہِ چھُنہٕ صُبحن آسان، یہِ صُبحن وایہِ تہِ چھُنہٕ پَتہٕ کٲلۍ کٮ۪تھ آسان۔ کینٛہہ حظ۔ آ، اَتھ چھُ نوٚوُے نوٚوُے رنٛگ، نوٚوُے نوٚوُے رنٛگ۔ یِتھ پٲٹھۍ اللہ تعالیٰ سُنٛد ذُریات چھُ اِنسان، مثال، بہٕ چھُس زامُت پننہِ ماجہِ، مےٚ زاو، بہٕ چھُس نہٕ پننِس مٲلِس ہیوٗ کینٛہہ، مےٚ زاو پنُن بچہٕ، سُہ چھُنہٕ مےٚ ہیوٗ کینٛہہ۔ میٲنِس بچس زیٚیہِ پگاہ بیٛاکھ بچہٕ، سُہ آسہِ نہٕ تٔمِس ہیوٗ کینٛہہ حظ۔ گوٚو، اَتھ چھُ نوٚوُے نوٚوُے یِتھَے پٲٹھۍ نیران، ہۄتھ چھُ نیران، یِتھَے پٲٹھۍ چھُ یَتھ نیران نوٚوُے نوٚوُے۔ ژَکہِ چھِ بُنیاد یِمنٕے سَتَن ہٕنٛز۔ وۄنۍ چھُ یِمنٕے پٮ۪وان اَتھ یِمن ٹھاٹھن واٹھن منٛز اورٕ یورٕ تارُن، یورُک بنٛد ہور، ہورُک بنٛد یور، گہے بناوُن سا، بناوُن ما، ما بناوُن دا، نی بناوُن گا، یہِ چھُ اَمے سۭتۍ گژھان۔ اہن حظ۔ اگر حظ تۄہہِ اُستاد جی أسۍ وَنو حظ، تۄہہِ کُس چھُو پانَس؟ صوٗفی گۄنمات چھِ واریاہ حظ، یہِ چھِ واریاہ صوٗفی گۄنمات چھِ حظ۔ بِلکُل۔ زیادٕ کٔمۍ سُنٛد چھُو تۄہہِ پَسنٛد کَران؟ گۄڈٕنیتھ چھُ حظ مےٚ شمس صٲبُن۔ زیادٕ پَہمَتھ۔ اہن حظ، آ۔ تیٚلہِ بوزنٲیتو شمس صٲبُن کینٛہہ حظ۔ شمس صٲبُن بوزناوو صُبحَس۔ کم دیو یار ژام مُشکہٕ زر، وندٕ یو سر مدنو۔ نامہٕ لیکھے کتہِ چون گرٕ، وندٕ یو سر مدنو۔ سروِ قد چون چھُے صنوبر، سرو کٔرِتھکھ پیچان۔ سروِ قد چون چھُے صنوبر، سرو کٔرِتھکھ پیچان۔ ینہٕ ہوتھکھ ژےٚ صنوبر، وندٕ یو سر مدنو۔ یی مےٚ لیوٚکھنم تی چھُ بہتر، ٲنتھس کُنٛہہ واتان۔ یی مےٚ لیوٚکھنم تی چھُ بہتر، ٲنتھس کُنٛہہ واتان۔ شمس ونیو کِنہٕ سکندر، وندٕ یو سر مدنو۔ کم دیو یار ژام مُشکہٕ زر، بہٕ وندے سر مدنو۔ سٮ۪ٹھاہ خوب۔ یِتھ پٲٹھۍ حظ وٕچھنہٕ چھُ یِوان حظ، زبٲنۍ کوٗتاہ آسِوٕ تۄہہِ یاد حظ؟ زبٲنۍ چھُ حظ مےٚ ہیڈلاینہٕ آسہٕ مےٚ باسان ہیڈلاینہٕ 1000 کھنٛڈ۔ اہن حظ۔ مگر سٲری بٲتھ نہٕ، ہیڈلاینہٕ چھِ واریاہ یاد۔ زبٲنۍ چھُ اہن حظ، کمٕے زٔمیٖن، گوٚمُت حظ۔ زٔمیٖن چھُ روزمٕژ آٹومیٹِکلی یاد لٲنہٕ ساسا۔ مگر پتہٕ یِم کھوٗلِتھ بٲتھ چھِ پٮ۪وان پرٕنۍ پتہٕ، سُہ چھُ پٮ۪وان پتہٕ بیازِ پٮ۪ٹھ پرُن۔ بیازِ پٮ۪ٹھ پرُن حظ، سٮ۪ٹھاہ خوب حظ۔ اگر حظ تۄہہِ ونو سارنگی مُتعلق حظ۔ اہن حظ۔ امہِ سارنگی ہُنٛد کیٛاہ کنٹربیوٗشن چھُ میوٗزکس حظ؟ یہِ کۭژاہ اہم چھُ؟ امہِ بغٲر چھا کمپلیٖٹ میوٗزک کِنہٕ اِنکمپلیٖٹ؟ یِتھ پٲٹھۍ حظ مان ژٕ نوٗنس یتھ کانٛہہ تہِ نعمت رنو أسۍ، تتھ اگر نہٕ پتہٕ نوٗن ترٛاوو أسۍ، سۄ چھَنہٕ نعمت باسان۔ کینٛہہ۔ دَپ ژٕ نوٗنٕچ چھِ نعمت اَتھٮ۪ن یِوان لَبنہٕ۔ یِتھَے پٲٹھۍ چھِ سازَس منٛز یۄس یہِ سارنگی چھِ، یہِ چھُ أمِس وۄستادَس آسان، یۄس وَس چھِ آسان اِنسان سٕنٛز، یِتھَے پٲٹھۍ چھِ آسان یہِ ہَٹِچ وَس۔ وَس گوٚو، یہِ چھُ پوٗرٕ آسان اَتھ سۭتۍ لٲرِتھ۔ ڈیٖپ چھُ آسان یہِ کَوَر، یِتھ پٲٹھۍ ماز تہٕ نَم چھُ آسان، یِتھَے پٲٹھۍ چھِ سارنٕے ہٕنٛز آواز تہٕ وۄستہٕ سٕنٛز آواز آسان۔ یہِ چھُ زیادٕ ضروٗری۔ یِتھ پٲٹھۍ وۄنۍ چھُ ہارمونِیَم کَران أسۍ پٕلے، تٔمِس چھُ سپوٹ روزان اَسہِ ہارمونِیَم، تَتھ یُس تَتھ یِم بنٛد چھِ، سُر چھِ، تِم چھِ أسۍ پنٛنِس ۂٹِس سۭتۍ کَران کاپریٹ، اَتھ چھُ بَنان پَتہٕ آواز کُنی۔ نہ کہِ یہِ گژھِ، ییٚمہِ ساتہٕ ہارمونِیَم چھُنہٕ اَسہِ، ییٚمہِ ساتہٕ أسۍ کلاسِکَس منٛز گژھان چھِ، تَتہِ چھُنہٕ ہارمونِیَم مُجرا یِوان اَسہِ کینٛہہ۔ تَتہِ چھُس یِوان سُر تہٕ اَتٮ۪ن چھُ یِوان گایک، بیٚیَن چھُ یِوان ساز۔ سٮ۪ٹھاہ خوٗب۔ تَتہِ چھُنہٕ ہارمونِیَم یِوان کینٛہہ تَتہِ۔ اکثر بیشتر چھُ آز لبنہٕ یِوان، محفلِ سماعس منٛز چھِ یِوان پرنہٕ شیٚش رنٛگ حظ۔ اہن حظ۔ تُہۍ تہِ ٲسِو پران شیٚش رنٛگ حظ؟ آ۔ أمِس کیٛاہ چھِ اہمیت حظ؟ شیٚش رنٛگ پرنٕچ کیٛاہ چھِ اہمیت حظ؟ شیٚش رنٛگس منٛز چھِ اہمیت یِہوٚے، یُس مےٚ ووٚن تۄہہِ اَمہِ برونٛٹھ تہِ کوٚر مےٚ عرض، یُس یہِ شیٚش رنٛگ چھُ، اَمِچ یۄس کٲشرِس یَتھ صوٗفی عظمہٕ کِس یَتھ کلامس شاعری، اَتھ اگر أسۍ کانٛہہ تہِ فِلمی ٹیوٗن لاگان چھِ، یہِ چھُنہٕ تَمہِ آیہِ دِوان سُہ تٲثیٖر پَتہٕ اثر دِوان۔ اہن حظ، اَتھ چھُ الگ ٹیوٗن حظ۔ نَتہٕ چھُ وٕنکیٚن فِلمی ٹیوٗن چھُ واریاہ اَسہِ ہیٚچھمٕتۍ، مگر تِم چھِنہٕ أسۍ محفلِ سماعس منٛز استعمال کران کینٛہہ۔ تہٕ تاکہِ تَتھ چھُنہٕ سُہ اثر گژھان پَتہٕ، یُس یہِ صوٗفی عظم محفلِ سماع چھُ، أمۍ چھِ سادگی ژھٲنٛجمٕژ۔ أمۍ چھِ ژھٲنٛجمٕژ سادٕ طرز، سادٕ تال، سادٕ سُر۔ سُے چھُ پَتہٕ عام کَتھ وۄنۍ پرٛانیو دَپان، یُس یہِ سادٕ چھُ آسان سوادٕ گوٚژھ، نَتہٕ چھُ آسان عام میٖٹرٕے، چھُنہ آسان؟ اہن حظ۔ مگر سادٕ میٖٹرٕے چھُ آسان سوادٕ گوٚژھ۔ سوادٕ گوٚژھ آسُن۔ آ، اَتھ چھِ تال آسان بَڑٕ خطرناک۔ یُس یہِ سادٕ گٮ۪وُن چھُ آسان، یہِ چھُ آسان کلاسِک۔ یہِ چھُ آسان کلاسِک۔ ہُپٲرۍ أسۍ، اگر أسۍ فوکَس منٛز اَژو أسۍ، تَتھ منٛز چھُ شور گژھان سازَس۔ تَتھ منٛز چھُ شور گژھان سازَس، سُہ چھُنہٕ پوٗرٕ ہاوان۔ وٕچھ، یَتھ منٛز چھِ آز راگ دیٖپک اَکھ چھُ یَتھ منٛز۔ کیٛاہ چھُ؟ راگ دیٖپک۔ راگ دیٖپک، سۄ چھِ أسۍ ٹھاٹھ پوٗروی منٛز پٮ۪وان وایِنۍ سۄ ٹھاٹھ۔ تَمہِ سۭتۍ چھُ، تَتھ چھُ اللہ تعالیٰ ہَن تھوٚمُت تیُتھ صِفتہ، اگر ساسہٕ بٔدۍ ژٲنٛگۍ کُنہِ جایہِ آسن ژھٮ۪تہٕ گٔمٕتۍ، تَتھ گژھن وۄستاد آسُن، سُہ چھُ پٮ۪وان دُہچہِ، تَتھ گژھِ تاپھ آسُن، 35 ڈگری تاپھ گژھِ آسُن تَتھ۔ کوتاہ؟ 35۔ پَتہٕ پٮ۪وان سۄ دۄہلہِ وایِنۍ۔ دُہچہِ 2 بجہِ پٮ۪وان سۄ وایِنۍ أڑِس گنٹَس، ترٛٮ۪ن نفرَن۔ اَکھ پٮ۪وان وایِنۍ سارنہِ پٮ۪ٹھ، بیٚیہِ گژھِ آسُن ہارمونِیَم تہٕ بیٚیہِ گژھِ آسُن طبلہٕ۔ یکدم اگر بوزن وٲلۍ یِم واین وٲلۍ آسن مُکمل، پتہٕ آسہِ یِمن ٹھاٹھ، سُر، تال وال آسہِ، یکدم گژھن تِم ژٲنٛگۍ دَزٕنۍ۔ یہِ چھُ سازٕ سنگیٖتس طاقت۔ طاقت۔ آ، پننہِ پننہِ راگہِ چھُ پنُن پنُن طاقت آسان۔ یِتھ پٲٹھۍ حظ تۄہہِ شیٚش رنٛگٕچ کتھ چلان حظ، یِتھ پٲٹھۍ اَتھ صوٗفی صٲبن اکھ الگ ٹیوٗن، الگ طرز چھُ بنوومُت حظ۔ ٹھیٖک۔ اتھ ہیٚکیا، اَمہِ کِس ٹیوٗنس، اَمہِ کِس طرزس ہیٚکیا ہیرٕ بدل گٔژھِتھ حظ، فرق، اتھ ہٮ۪کو چینج کٔرِتھ حظ کینٛہہ؟ وٕچھ حظ، اتھ منٛز ییٚمہِ ساتہٕ أسۍ پگاہ کُنہِ جایہِ ونو أسۍ یہِ مجلس منٛز، یہِ شیٚش رنٛگ، یہِ چھُ آلریڈی یۄس دادرا تالہِ منٛز صوٗفی صٲبن تھوٚومُت کمپوزیشن امِچ کٔرِتھ۔ کٔرِتھ حظ۔ دادراہس منٛز چھِ سۄ تال۔ اگر أسۍ آز کہروَس منٛز تہِ ونہون، بوزن وول کرِ نہٕ تیوٗت اَسہِ اتھ منٛز مداخلت کینٛہہ، ہے، تۄہہِ کیٛازِ بدلووُ طرز؟ وۄنۍ چھِ کینٛہہ بوزن وٲلۍ چھِ تِم، یِمن لفظس سۭتۍ چھُ غرض آسان۔ اہن حظ۔ تِمن گژھِ نہٕ لفظن پھیرٕ گژھُن۔ آدن یِکھ نا چھملادن تَے، سر ہوندے پادن۔ تِمن گژھِ نہٕ لفظس گژھٕنۍ کریکشن کینٛہہ۔ اہن حظ۔ سازس چھُنہٕ تِمن تتھ سۭتۍ غرض کینٛہہ۔ وۄنۍ گوٚو، کینٛہہ بوزن وٲلۍ چھِ آسان تِم، یِم طرزٕ خٲطرٕ چھِ آسان ڈِمانڈ کٔرمٕژ، ہے، شیٚش رنٛگ۔ تتٮ۪ن چھُ پٮ۪وان سُے طرز تتھ دیُن حظ۔ دیُن، سُے طرز، آ۔ تھوڑا بوزنٲیتو حظ شیٚش رنٛگ منٛز کینٛہہ۔ سُے طرز، پرٛونُے طرز۔ پرٛونُے طرز حظ۔ پرٛون شیٚش رنٛگ۔ سٮ۪ٹھاہ خوٗب، سٮ۪ٹھاہ خوٗب حظ۔ سٮ۪ٹھاہ خوٗب۔ اُستاد جی۔ حُکُم۔ اگر وٕچھنہٕ یی، سٮ۪ٹھاہ مۄلٕتۍ فنکار چھِو تۄہہِ حظ، ماشاء اللہ۔ حفاظت کٔرِنو تۄہہِ تہِ۔ اللہ تعالیٰ دِنو عزت حظ۔ رٲچھ کٔرِنو تۄہہِ۔ ییٚمہِ ساتہٕ أسۍ محفلِ سماع مۄکلِتھ پَتہٕ أسۍ صُبحَس نیران چھِ حظ، اکثر بیشتر چھِ وٕنکیٚس یِم حظ سٲتھی چھِ آسان حظ۔ اہن حظ۔ مےٚ نِش تہِ آیہِ کینٛہہ شِکایت حظ، دوٚپُکھ، اَسہِ سۭتۍ نہ سا چھُ سُہ اِنصاف گژھان کینٛہہ، یُس اَسہِ سۭتۍ اِنصاف گژھِ گژھُن حظ۔ اگر حظ سون وۄستہٕ کُنہِ جایہِ رۄپیہِ 100 چھُ رَٹان، مِثالہِ پٲٹھۍ وَنہٕ بہٕ حظ، رۄپیہِ 100 چھُ رَٹان حظ، یہِ حظ چھُ اَسہِ اَمہِ 100 منٛز دِوان رۄپَے بٲگرِتھ۔ اہن حظ۔ تہٕ یہِ کوٗتاہ غلط چھُ حظ تُہنٛدٮ۪ن نظرن منٛز حظ؟ یہِ چھُ حظ، بہٕ وَنو تۄہہِ یِتھَے پٲٹھۍ، یہِ کہِ ییٚتھَس چھُس بہٕ پانہٕ یَتھ سۭتۍ کَران۔ بہٕ چھُس وٕنکیٚس اَکھ، چھُس نہ اَکھ ییٚتھَس، اَتھ چھُ 1/4 آسان۔ اہن حظ۔ گوٚو ژور چھِ آسان أکِس ماتحت۔ مگر یہِ اَکھ لَگہِ تیٚلے، ییٚلہِ یِم ژور آسن۔ اَکھ لَگہِ نہٕ کُن، کُن چھُ صُبحن سُہ پانَے۔ پانَے۔ یَتھ چھِ وَننٕے کٲشِر وَنان فوک پارٹی۔ یَتھ چھِ وَنان فوک پارٹی۔ وۄنۍ چھُ یُتُے، یِم چھِ اِنسانَس نَرِ زنٛگہٕ آسان پننہِ۔ یِم دٔہرِ بٲے چھِ آسان وۄستادَس، لیٖڈرَس، یِم چھِ أمِس آسان نَرِ زنٛگہٕ۔ اَتھ پننہِ نَرِ زنٛگہِ سۭتۍ ظُلُم کَرُن، یہِ چھُ پانسٕے کَران یہِ ظُلُم۔ پَگاہ چھُ تِژھ پُزیشنا گژھان، یہِ دٔہرِ بوے چھُ أمِس ژَلان۔ یہِ چھُ اَکہِ اَندٕ یِوان، بیٚیہِ اَندٕ چھُ گژھان۔ اَکہِ اَندٕ چھُ نیران رَبٲبۍ، بیٚیہِ اَندٕ چھُ نیران نٔٹۍ وول، بیٚیہِ اَندٕ چھُ نیران سارنہِ وول، بیٚیہِ اَندٕ چھُ نیران باجہِ وول۔ یِم چھِ دَپان، ہے، وۄستادَن کوٚر اَسہِ سۭتۍ غلط، یِم چھِ دَپان، أسۍ نیرو أمِس نِش۔ وقت چھُ گژھان یِہوٚے، وۄستادَس چھِ یِم نَرِ زنٛگ پننہِ گژھان دوٗر۔ پَتہٕ چھُ پَگاہ اَنان بیٚیہِ نفر ژورے۔ مگر یِم چھُنہٕ تہِ مونمُت، یَتھ گژھِ آسُن کاپریٹ۔ ییٖژاہ ہن اِنسانَس پانہٕ ہیٚچھمٕژ آسہِ مےٚ، تیٖژاہ ہن ہٮ۪کہٕ بہٕ وٲیِتھ تہِ۔ یہِ نہٕ مےٚ ہیٚچھمُت آسہِ پانہٕ، تَتھ ہٮ۪کہٕ نہٕ بہٕ مُداخلت کٔرِتھ کِہیٖنۍ۔ یِم چھِ سُہ کران کٲم، یِم چھِ سیوٚد گژھان، اگر رۄپیَس 10,000 آسن یا 20,000 آسن راتَس پارٹی لیٖڈرَس لفظ، اَتھ منٛز یِن پارٹی لیٖڈرَس رۄپیَس 4,000 حِصہٕ پانٛژَن نفرَن منٛز۔ چھا تۄہہِ سَمجھ؟ اہن حظ۔ بہٕ چھُس کران کٲم، مےٚ اگر رۄپیہِ 10 آسن، بہٕ چھُس تُلان دِوان پارٹی نفرَس اَتھِ۔ مےٚ چھُ عشق ییٚمیُک زیادٕ۔ کَمیُک؟ آ، مےٚ چھُ ییٚمہِ گٮ۪ونُک زیادٕ عشق، زیادٕ عشق۔ مےٚ چھُ یِژھ تہِ پُزیشنا گژھان منٛزٕ کُنہِ ساتہٕ، بہٕ چھُس پانَے تہِ وۄتھاوان کُنُے زوٚن پارٹی ورٲے، گرِ مَتہٕ ٲسۍتن یا مَتہٕ ٲسۍتن کانٛہہ۔ ییٚمہِ ساتہٕ یِم پگاہ یِم دٔہرِ بٲے رۄپیَس 1,000 یا 4,000 یا 10,000، 20,000 تُلۍ، یِم چھُس بہٕ پارٹی نفرَس سۭتۍ دِوان، بہٕ چھُس دَپان، بٲگراو سا ژٕ۔ یِتھ پٲٹھۍ ژےٚ بٲگراوُن تَگی، تِتھ پٲٹھۍ بٲگراو۔ پَتہٕ یہِ اگر ہُریووُے کینٛہہ، دِزِ مےٚ، ییٚلہِ نہٕ ہُری تہٕ سُہ ہَن تہِ گٔیوٕ تۄہہِ۔ سٮ۪ٹھاہ خوٗب حظ۔ بیٚیہِ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ سٮ۪ٹھاہ خوٗب حظ۔ اَتھ منٛز چھِ حظ آسان، پرٛٮ۪کٹِس چھُ آسان واریاہ ضروٗری۔ ضروٗری حظ۔ ضروٗری۔ ریاض کوٗتاہ ضروٗری چھُو تُہۍ سَمجھان حظ؟ ریاض چھُ مےٚ، ریاض چھُ واریاہ ضروٗری یَتھ۔ یوٗتاہ اِنسانَس نِندٕر چھِ ضروٗری، کوتاہ چھُ ضروٗری، یوٗتاہ کھٮ۪ن چٮ۪ن چھُ ضروٗری، تَمہِ کھۄتہٕ چھُ یہِ 10 گن بہتر اَمِچ ریاض ضروٗرت۔ یُس فنکار یَتھ منٛز ووت، أمِس چھُ ریاض کَرُن کم کھۄتہٕ کم، کم کھۄتہٕ کم چھُ أمِس دۄہَس کَرٕنۍ، 2 گنٹہٕ چھِ أمِس کَرٕنۍ ریاض دۄہَس۔ ریاض۔ آ، دۄہَس منٛز۔ وۄنۍ چھِ یِتھ پٲٹھۍ حظ کَتھ چھِ أسۍ کَران سُرَن ہٕنٛز حظ۔ سُر چھِ ستھ حظ، تَمہِ علاوٕ تہِ چھِ پَتہٕ وَنان کینٛہہ فنکار، بیٚیہِ حظ چھِ کینٛہہ ٹھاٹھ واٹھ حظ۔ آ۔ ٹھاٹھَس تہٕ سُرَس کیٛاہ فرق چھِ حظ؟ ٹھاٹھ گوٚو حظ، ٹھاٹھ گٔے کٲشِر پٲٹھۍ، یِتھ پٲٹھۍ کانٛہہ وَتھ چھِ آسان کھٔج، کانٛہہ چھُ آسان تنٛگ۔ اہن حظ۔ یِتھَے پٲٹھۍ چھِ یِم وَتہٕ اَتھ۔ کَتھ؟ سرگمَس چھِ یِم وَتہٕ ٹھاٹھ۔ ییٚتہِ چھِ أسۍ وٕنکیٚن ترٛٮ۪ن ٹھاٹھَن منٛز، عموٗماً چھِ کٔشیٖرِ منٛز گٮ۪وان ترٛٮ۪ن ٹھاٹھَن منٛز، یا چھِ گٮ۪وان بِلاوَل ٹھاٹھ، نَتہٕ چھِ گٮ۪وان کافی ٹھاٹھ، نَتہٕ بیروی یا اہل بیروی۔ یِمَے ژور ٹھاٹھ چھِ گٮ۪وان۔ اَمہِ اَپور چھُنہٕ ہٮ۪کان گیٚیِتھ کینٛہہ۔ آ، اَمہِ اَپور چھِ ٹھاٹھ ٹھاٹھ۔ مثال کے طور پر وٕنۍ چھُ اَسہِ یِمَن ژورَن ٹھاٹھَن ہُنٛد چھُ پَیی، مثال بِلاوَل ٹھاٹھ گٔے سٲری بنٛد شُد۔ اہن حظ۔ کافی ٹھاٹھ گٔے، اَتھ منٛز چھُ رے شُد، گا کومل، پَتہٕ چھُ دا شُد، نی کومل، یہِ گٔے کافی ٹھاٹھ۔ پَتہٕ چھُ بیروی ٹھاٹھ۔ بیروی ٹھاٹھ گوٚو مندر، اَتھ چھُ سپتک تہِ۔ اَتھ چھُ مندر سپتک، مدھیہ سپتک، تار سپتک۔ مندر سپتکُک رے گوٚو اَتھ حظ بیروی ٹھاٹھ۔ یہِ گوٚو شُد اَتھ، پَتہٕ گوٚس کومل گا، پَتہٕ گوٚس بٕتھِ دا گوٚس کومل، نی تہِ گوٚس کومل، یہِ گٔے بیروی۔ پَتہٕ گٔے اہر بیروی، اَتھ چھُ لَگان رے کومل، گا کومل، ما چھُ لَگان اَتھ، ما چھُ لَگان شُد، دا گوٚس کومل تہٕ بیٚیہِ گوٚس نی کومل، یہِ گٔے اہر بیروی۔ پَتہٕ گٔے جناب محترم اَپٲری کلیان۔ کلیان ٹھاٹھِ منٛز چھُنہٕ أسۍ گٮ۪وان یورٕ، لگ بگ چھُنہٕ کٔشیٖرِ منٛز گٮ۪وان کلیان منٛز کٕہٕنۍ۔ کلیان چھُ لگان رے شُد، گا شُد، ما تِور، دا شُد، نی شُد، یہِ گٔے کلیان ٹھاٹھ۔ پتہٕ گٔے اَمہِ پتہٕ پوٗروی ٹھاٹھ۔ پوٗروی ٹھاٹھ چھُ لگان رے کومل، گا شُد، ما تِور، دا کومل تہٕ نی کومل، نی شُد۔ یہِ گٔے پوٗروی ٹھاٹھ۔ پتہٕ چھُ أتی بیٛاکھ، تَتھ چھِ وَنان کھماج ٹھاٹھ۔ کھماج ٹھاٹھ چھُ لگان مدھیہ سپتکس منٛز رے شُد، گا شُد، ما کومل، دا چھُ لگان اَتھ کومل، نی تہٕ کومل۔ یہِ گٔے کھماج ٹھاٹھ۔ پتہٕ گٔے اساوری ٹھاٹھ۔ اساوری ٹھاٹھ گوٚو بُتھِ دا کومل، ریش شوٚد، گوٚو گاف کومل۔ یہِ گٔے اساوری ٹھاٹھ۔ سٮ۪ٹھاہ خوب۔ اہن حظ۔ ایز سارنگی نواز، تۄہہِ آسنو واریاہ لُکھ یژھان تہِ، تُہُنٛد چھُ گژھان خۄش تہِ، واریاہ فین فالوئنگ چھو ماشاء اللہ، اللہ تعالیٰ کٔرنو اَتھ ہُرٮ۪ر حظ۔ آمین۔ تہٕ تُہۍ کُس چھُو پانَس حظ، تُہۍ کُس چھُو فیورِٹ حظ؟ کَمیُک؟ سارنگی واینَس منٛز حظ۔ واریاہ، تۄہہِ برونٛٹھ تہِ چھِ واریاہ سارنگی نواز۔ آ، ییٚتہِ اوس سارنگی وایِنۍ اَسہِ گُل محمد ڈار، مرحوٗم۔ مرحوٗم۔ آ، یُس عبدالرشید حافظَس وۄستاد اوس۔ یُس میٲنِس وۄستادَس اوس وۄستاد۔ تٔمۍ سُنٛد اوس مےٚ پسنٛد۔ اہن حظ۔ آ، تٔمۍ سُنٛد سارن اوس مےٚ کٔشیٖرِ منٛز پسنٛد۔ آ، سُہ اوس واقعی طور سارنہِ پٕلیر۔ تِکیٛازِ تٔمۍ ٲس پنٕنۍ زندگی کٔرمٕژ أتھۍ پٮ۪ٹھ صرف۔ سُہ اوس یور تہِ اشمُقام تہِ کھسہِ ہا کُنہِ ساتہٕ، مےٚ اوس دوستا اکھ تَتہِ، اشمُقام محمد حسین مرحوٗم، تٔمِس تہِ کٔرِن مغفرت اللہ تعالیٰ، سُہ اوس تِہُنٛد یِوان، سُہ اوس 8-9 دۄہن بیٚہوان تَتہِ۔ اَمہِ گٮ۪ونہٕ وٮ۪ونہٕ ورٲے برادٔری سارنٕے ہن ٲس سۭتۍ۔ اگر ٹیوٗر کرنہِ گژھِ ہا کُنہِ جایہِ، سارنٕے ہن سۭتۍ۔ ہاپُت وٕچھِ ہا پہلگام جنگلس منٛز، تَتہِ تہِ اوس آسان سارن سۭتۍ۔ ڈلس منٛز گژھِ ہا، سارن اوس آسان سۭتۍ۔ یہِ چھُ لیجنڈری سارنی نواز سانہِ کٔشیٖرِ منٛز۔ بِلکُل، بِلکُل۔ تہٕ ابتداہس منٛز حظ ونو أسۍ، وۄنۍ لاسٹس، ایٹ لاسٹ ونو تۄہہِ حظ أسۍ کتھ حظ۔ تۄہہِ چھو باسان حظ، تۄہہِ کٔرِو، تُہنٛدِ سۭتۍ چھِ مُتٲثِر گژھان حظ، بوزن وٲلۍ چھِ مُتٲثِر گژھان حظ؟ یہِ چھُ حظ بوزن وولُے ونان۔ مےٚ چھُ پنُن پان باسان، بہٕ لبہٕ نہٕ زٕ پونٛسہٕ۔ اللہ تعالیٰ سٕنٛدِ ییٚمہِ کارٕچ درٛسہِ ہاوان، چانہِ سرٕچ درٛے۔ مےٚ چھُ باسان پنُن پان، مان ژٕ، زیٖرو۔ یہِ میانہِ دٔسۍ اتھ منٛز انصاف گژھُن اوس، تہِ گوٚو نہٕ کینٛہہ حظ۔ کینٛہہ۔ یہِ اتھ پتہٕ مےٚ حُکُم چھُ آمُت، ژٕ کر سا یتھ سۭتۍ یوٗتاہ سلوٗک، ژٕ کر سا یتھ سۭتۍ ییٚمہِ آیہِ پکھ سا ژٕ۔ اہن حظ۔ مگر تہِ آو نہٕ میانہِ دٔسۍ کینٛہہ۔ تتھ منٛز، تتھ کیٛاہ گوٚو؟ تتھ آے مےٚ دُنہِکۍ معاملات بٕتھِ ٹھٔرۍ۔ یِمو معاملاتو منٛز پتہٕ بہٕ برونٛٹھ ہیوٚکُس نہٕ اتھ برونٛٹھ پٔکِتھ کینٛہہ۔ نتہٕ اوس مےٚ واریاہ شوق، مےٚ اوس شوق، پنُن شوق حظ، مےٚ دوٚپ انڈسٹری منٛز کرٕ بہٕ یہِ ہسا یہِ ایپلاے تتہِ انڈسٹری منٛز، بمبیہِ منٛز، فلم انڈسٹری منٛز اوس مےٚ واریاہ شوق۔ بیٚیہِ گٔے اکہِ دۄہ ہٕنٛدِس پروگرامس 2015 منٛز نیوٗ عبدالرشید حافظن حظ نیشنل ایوارڈ۔ تتھ منٛز اوس اَسہِ سُشیل رازدان چھُ اکھ PTI یُک چیٖف، سُہ چھُ تٔمِس فرینڈ واریاہ۔ پتہٕ اوس تٔمۍ کوٚرمُت یورٕ گژھُن، دوٚپُن، ہے، گۄڈٕ ییٖزیو تُہۍ سونُے راتس، گۄڈٕ بوزٕ بہٕ ییٚتھٮ۪ن کینٛہہ تہٕ پتہٕ دِیِو تُہۍ پروگرام۔ پتہٕ گٔے أسۍ تور، پتہٕ تتہِ ییٚلہِ أسۍ تٔمِس سۭتۍ ٲسۍ، تٔمۍ بوٗز رٲے 5 دۄہ، سُہ اوس نہٕ بٲتھ پٲٹھۍ بوزان کینٛہہ۔ تٔمۍ بوٗز رٲے 5 دۄہ، ٲس تٔمِس ٹیپ رِکارڈ، بیٚیہِ ٲس تٔمِس بیٚنہِ تتٮ۪ن، تِم ٲسۍ بوزان۔ پتہٕ ووٚن تٔمی وۄستس اکہِ دۄہ، دوٚپنس، تمہِ ساتہٕ دوٚپنس، ہے، آز کیٛاہ ہووُتھ ژےٚ مےٚ نوٚوُے چہرہ؟ ووٚنُس سُشیل رازدانن، دوٚپنس، آز کیٛاہ ہووُتھ ژےٚ مےٚ نوٚوُے چہرہ؟ دوٚپنس، جناب، ژےٚ چھُتھ یہِ اکہِ دۄہ وُچھمُت، اَسہِ چھِ رٲے میکس اکہِ دۄہ رِکارڈِنٛگ کٔرمٕژ، تتھ منٛز چھِ تِم پانٛژھ ٲٹھ انسٹرومنٹ، تتھ چھُ وۄستہٕ کران تِم ٲسۍ سۄ کتھ کتھ تہِ۔ وہ پورے خانتے یہ گجان، ہاے وے سے، ژٕ وَن تہٕ مہمان، یِتھے پٲٹھۍ چھُنہٕ حظ انسٹرومنٹ کران گۄڈٕ تتھ۔ تَمہِ چیٖز چھِ تٔتھۍ منٛز اوس سُشیل رازدان اَکہِ دۄہ، تٔمۍ سُنٛد نیٚچوٗ اوس تَتہِ، پَتہٕ ٲسۍ سُہ سِنتھِسایزَر وایان تَتھ ہۄتھ سۭتۍ، سُہ چھُ آز تہِ رِکارڈِنٛگ منٛز موٗجوٗد۔ اہن حظ۔ پَتہٕ ووٚن دوٚپنَس، ہے، ژےٚ کیٛاہ نوٚوُے آز چہرہ ہووُتھ ژےٚ مےٚ؟ دوٚپنَس، ژےٚ چھُتھ یہِ وُچھمُت۔ پَتہٕ ووٚن أمۍ تۄہہِ مُتعلِق ووٚننَس۔ آ۔ حالانکہِ تٔمۍ اوس توٚتانۍ تٔمِس نِش نفر وٕچھمٕتۍ واریاہ، یِم پٕلیر ٲسۍ نہٕ وٕچھمٕتۍ، تٔمۍ وٕچھ نا بدلٕے رنٛگا کیٛاہ تام۔ اَکھتُے ووٚنُن وۄستَس پَتہٕ، دوٚپنَس، ہے، صُبحن سَمکھیوکھ مےٚ، مگر ہُپٲرۍ چھُ مےٚ کُن یہِ نظرا نظرا دِوان ہے، تاکہِ کٲشِر پٲٹھۍ تٔمۍ سُنٛد انداز اوس، سُہ کرِ ہے مےٚ ایپلاے انڈسٹری منٛز۔ مگر وقت دیُت، قٕسمتن دیُت نہٕ ساتھ اَسہِ کینٛہہ۔ اَسہِ اوس بیٚیہِ دۄہ صُبحٲے پروگرام، أسۍ ژٔلۍ صُبحٲے تہٕ ہُہ کَتھ گٔے پینڈِنٛگٕے مشروٗف گژھٕنۍ تہٕ سُہ مسلہٕ روٗد تٔتھی۔ سٮ۪ٹھاہ خوب حظ، سٮ۪ٹھاہ خوب۔ بہرحال، مہراج صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، تۄہہِ دیُتوٕ پَنُن قۭمتی وقت۔ اہن حظ۔ سامعیٖن، یِم ٲسۍ اُستاد مہراج دیٖن ڈار صٲب، یِم چھِ سانہِ وادی ہٕنٛدۍ تِم اکھ لیڈِنٛگ فنکار، یِمن قۭمتھ لگاوُن چھُ سٮ۪ٹھاہ نامُمکِن حظ۔ وۄمید چھِ تۄہہِ یِیِو سون پروگرام سٮ۪ٹھاہ خۄش تہٕ یہِ اَسہِ کوٚر یِمو سۭتۍ مُلاقات، دِل گوٚو سٮ۪ٹھٕے شاد حظ مہراج صٲب۔ اِنشاءاللہ۔ تہٕ وٕچھن وٲلۍ تہِ، تُہُنٛد دِل تہِ گژھِ حظ سٮ۪ٹھاہ شاد۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٔمۍ کیٛاہ ووٚنُے میون روٚٹتھم غُبار، ژکھِ وَس ملال ترٛاو میون یے، ژکھِ وَس ملال ترٛاو میون یے۔ کٔمۍ کیٛاہ ووٚنُے میون روٚٹتھم غُبار، ژکھِ وَس ملال ترٛاو میون یے، ژکھِ وَس ملال ترٛاو میون یے۔ کٔمۍ کیٛاہ ووٚنُے میون روٚٹتھم غُبار، ژکھِ وَس ملال ترٛاو میون یے، ژکھِ وَس ملال ترٛاو میون یے۔ آدَے روزٕے نہٕ اکھ دانے، ژور پیارِ واژم پیارانے۔ آدَے روزٕے نہٕ اکھ دانے، ژور پیارِ واژم پیارانے۔ آدَے روزٕے نہٕ اکھ دانے، ژور پیارِ واژم پیارانے، ژور پیارِ واژم پیارانے، ژور پیارِ واژم پیارانے۔ آرٕ رُستی دِلبرو آر اَنے، کَتھ زوٗنہِ کاستم گرٛون یے، کَتھ زوٗنہِ کاستم گرٛون یے۔ کٔمۍ کیٛاہ ووٚنُے میون روٚٹتھم غُبار، ژکھِ وَس ملال ترٛاو میون یے، ژکھِ وَس ملال ترٛاو میون یے۔ کٔمۍ کیٛاہ ووٚنُے میون روٚٹتھم غُبار، ژکھِ وَس ملال ترٛاو میون یے، ژکھِ وَس ملال ترٛاو میون یے۔ سٮ۪ٹھاہ شُکریہ۔